And we are live. अस्सलाम वालेकुम नाज़रीन बस छस तो इस्तकबाल करा पन्ने पेंड ऑनलाइन टीम की तरफ पन्निस ऑन लाइव प्रोग्रामस पेटन तो छु पाई हर बटवार या आतवार छु यसान इस कनेक्ट गसन पन्नेन व्यूवर्सन सतन पन्नेन नाज़रीनन सतन आज तिच इस तो सतन तो ब्रुकन आमतन अ खास अ मुनफरिद प्रोग्राम है तो ताकि अस हेको अथ पेटन डिटेल्स मस कथ करित युस अस आज प्रोग्राम छु यह तारीखी कस्बस मुतलिक सानन सनतकारन मुतलिक तो सानन यम अस कारीगर तुमन मुतलिक तुंदे जबान बोजो तिमो कितकन कर यम शुरू यह पन कार पन रोजगार यह कितकन गो इवॉल्व सनिस यथ कशीर मजन युस अस अख मानी दिवान सान कशीर तो उमन कोताह पे मुश्किलात सामने पे करें उमो कितकन कोर सर्वाइव या सस्टेन कितकन कोर सोनिस कशीर यह अख रिश्वर तो अल्लाह ताला बड़ खूबसूरत बनोमुत यह कशीर तो यह मजीद खूबसूरत बनाने खतर अल्लाह ताला यम फनकार दितमत यम अत ज्यादा खूबसूरत बनावान अहद यम मसाइल बोजो आज अथ पेंड ऑनलाइन टीम पे तो आज पेंड ऑनलाइन टीम हिंद मेंबर्स तिम करन आज इंट्रोड्यूस मे सतन उमर यम उमर पेंड ऑनलाइन टीम हिंद मेंबर अहम मेंबर यम ऑफलाइन सतन करान मगर आज जुड़ित तुम सतन ऑनलाइन यह मकसद सान पेंड ऑनलाइन टीम हुन कि दिमो पन्निस कौम केन लूक बिलोमूम तो बिलखसूस यम नौजवान करनावोक खुद कफील तो ओवर टू यू उमर तुम करियो इंट्रोड्यूस पैनलिस्ट आज अस्सलाम वालेकुम बस सठाक शुक्रगुजार आमिना बाजी हुन इतकन इंट्रोड्यूस करना बस जर्नलिज्म स्टूडेंट तो पतिम कह रह गई मैं पेंडस वाबस्ता तो वन करो पन पैनलिस्ट जम इंट्रोड्यूस सन गोडनिक पैनलिस्ट मुदस्सिर मुरन सब यमन गई पतिन जहत वरी फैमिली के पतिम जहत वरी अत वुड कार्विंग कार वाबस्ता सन यम दम पैनलिस्ट यहन नाम फयाज मीर सब तो यम कानी शॉल वीवर तिमन पतिम 18 वरियो पे कानी काम करान सन यम त्रेम पैनलिस्ट यह नाव मकबूल जान सब तो यम पेपर मैशी आर्टिस्ट तो बहुत पेंड ऑनलाइन की तरफ तुंद इस्तकबाल करान तो पुर उम्मीद कि अस लग इन कस्बन मुतलिक ज्यादा पता तो आमना दी वन हेकु तुम पन सवाल जवाब क्वेश्चन स्टार्ट कर शुक्रिया उमर इतकन हो एडवर्टीजस मजन कि कत्या लुक यम गई यम जॉब लॉस्ट गई 7,000 लुक यह कह मामूली कत कि बहत फीमेल यह कार यह 50% ऑफ यह कार यह फीमेल करान यम पन गर चलावान सतन तो तवे इम्पोर्टेंट आज यह डिस्कस कर मकबूल सब मुदस्सिर सब सॉरी बह गस गो तुह सतन तुह पुरस बह सवाल यह अमेजिंग कत कि तुह गो 2 वरी अत कारस सतन तो तुम हेकवा कह वनित यह कार कितकन आव तुह पन्न मालिस निश या बुढ़बस निश बूजमुत कितकन कोर यह कार शुरू तो अमिच हिस्ट्री थोड़ा सा अगर तुम वनो यह रोज बड़ मुफीद सान नाजरीन सान व्यूवर्सन हंद खतर तो तुह कितकन गो रजू अत कारस सतन मुदस्सिर साहब अस्सलाम वालेकुम वरहमतुल्लाह बेसिकली इस कार जहत वरी अथ कार वुड कार्विंग वॉल एंड वुड कार्विंग यानी कि मोन फादर तम तुंद फादर ग्रैंड फादर तम बेसिकली बिफोर पार्टीशन सन फैक्ट्री कराची मज तक फेमस लिक रूट अमिक थ्रू कारोबार करान तक 50 वरी ब्रो 60 वरी ब्रो बड़ जबरदस्त बिजनेस अमिक थ्रू बिजनेस गसान तो वॉलनट वुड कार्विंग आमत यह जनाब आमत जैनुल आबदीन वक्त मज 1500 सेंचुरी मज तमिक शेख हमजा मखदूम यमो इंट्रोड्यूस वुड कार्विंग मज कर तो मज रुझान कि यह सोर कसबी हिसाब किताबा अथ मज गई सान फैमिली 2 वरी ये मोन बुढ़ब फादर मोन फादर ही वॉज अ लेजेंडरी आर्टिस्ट ऑफ कश्मीर बट खुदा कर्म मतलब तमन गई 2-3 वरी ब्रो गई तिहद वफात तो मगर बह वो तुम चीज सोन कार यह सियालकोट पाकिस्तान पंजाब ईरान इराक यम अमी थ्रू कर सोरी ट्रेड पे तो अत मज गई वन तम 2 वरी
तो तम पत्त युथी बह लकुट मे इंटरेस्ट मतलब हर अकिस बच्चस पेरेंट्स गार्डियंस ना डॉक्टर बनन इंजीनियर वट एवर जो भी तुम कर मगर युथी बह मतलब सह क्योम कीड़ मे गो पे मतलब इंटरेस्ट मतलब गरस मज कारखान तो अत मज कर फादर अंकल बाकी कर तम कर युथी बह स्कूल पे बह बेहान बह होमवर्क कर युथी बह पन फादर वचान या अंकल वचान तम कर टास कारखान मज कर तो इंटरेस्ट गई मे डेवलप मतलब बह वन बच खुदा बह गस बोड़ बह कर कह ना कर मतलब मेरे पास मतलब शोरूम या बह डायरेक्ट बायर कर मतलब इंटरेस्ट डेवलप तो मतलब ड्यूरिंग 12th एग्जाम तो बह गोस गोवा इट वाज 2004 आई गेस तत वुच मे अजीब मार्केट क्या मतलब बह द्रास अकि अलग दुनिया पे बेकिस दुनिया मे तत इंटरनेशनल बायर युथी इंटरनेशनल बायर वुच तम वुड कार्विंग हेवान या बदल क्राफ्ट तो मतलब मे आव हेस दिमागस कत दुनिया कत तन पे मे स्टार्ट कोर्मुत प्रमोट पन फैमिली बिजनेस कर मतलब वजह मेन सो मेन पॉइंट बनो मानी जिंदगी मज कि मे गो इंटरेस्ट कि नसा आई विल टेक इट टू नेक्स्ट लेवल वुड कार्विंग तन तथ जाए तिक ऑलरेडी डाइंग आर्ट यह कार यह ऑलमोस्ट वुड कार्विंग कर बह कत यह 90% डेड क्या अत मज आर्टिजन तम मकले मेन एक्सक्लूसिव बड़ लेजेंडरी आर्टिस्ट तम रूदी नी तिकाज यह चीज अत मज पोटेंशियल तूत बट बदकिस्मती कि प्लेटफॉर्म यह बड़ बार अलमिया खतर क्या तूता तूता ह्यूज पोटेंशियल ना अमेरिका गसन जरूरत ना डोमेस्टिक मार्केट कर जरूरत अगर मज करो ना फोकस आराम सान घर बिहत आराम सान यह जनरेट कर शुक्रिया मुदस्सिर साहब तय वोनू पजी 2 वरी बोड़ अमाउंट स्पैन टाइम ये तय वोनू कि तुहद फादर करान तिहद फादर करान तो यह पत वो तय कार ब्रो पकमुत अतन गो मकबूल सबस नश मकबूल सब मे वन तो तय कूता काल गो अत पेपर मैची काम वाबस्त बे ये इन्फॉर्मेशन लाइक ये कार यह कपर कसब कपर हेचु तय यह कम वो यह कपर वो तय नश अस्सलाम वालेकुम वालेकुम अस्स फादर करान गोड पश्मीनस बनावान तो सोजनी कम बड़ी पाप तथ वनस तो पत गो फादर सज अचानक डेथ बह तमिज 2 वोहर तम पे त्रोवस बह पेपर मशी तमिज 4 वोहर क्या मे बह अकिस कारखानस मज तत गुलाम हसन भट नाम सो जहीबा तत कड़गर नफर 50 यकजा बेहन मगर अख चीज गोडनैथै यथ कारखानस मज आदाब तो जरूरत सलाम सोजान यस अत मज बड़ बार खूबसूरती अख इलम त लारान बे कसब त लारान यथ मज अमीर कदीम बादशाह यहज मेहरबानी तमो दुत इलम तो कसब अगर कसब योत अनहन सह रोजा ठीक कह तमो दित हदायत तो घर चलान जरिए गो अम फले दोनवे चीज तथ मज त्रोस बह कारखानस पे वस्तस नश अत गो कर गो तहजीब हेचु कारखानस मज तुम एचो अत क्या पन पे थी सफाई पे तम पे कर अगर कह डिजाइन हेचुन तम पे नजर थवन ये वो यह कित कर हे वार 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 गोस बह अत मज युथ डब तुल तम बिस्मिल्लाह कर ये जुट योतन अत सलाम कर जिटिस रेस्पेक्ट जरूरी दरूद सलाम आल मोहम्मदन पे जरूरी सोजन पन्ने कार अत कर खुदाई बरकत अत कारस यह जिंदगी वच पकान वुनिक ताम यूता काल गो मे चीज दुख पन्ने जाए 1420 पे गो अत शुरू यह आर्ट ये यथ मज यूता चलान एक्सपोर्ट ज्यादा हैंडीक्राफ्ट ये तरक्की कर हैंडीक्राफ्ट टूरिज्म अमी चीजन बदकिस्मती गो काल गो आर्टिसन वरी 5-8 गई मुकमल खसारस मज यह नजर कुन अगर युद कुन जाए इन सिर्फ थवान लोनस आव मतलब कह तुलान आर्टिजनस थोद की योतान यह कार गो गोडनैथ मे खुशकिस्मत तुम लॉकडाउन न्यू यथ मज
تۄہہِ کِتھ پٲٹھۍ کوٚروٕ یہِ پیش کیٛاہ چھُ یہِ چھِ اَسہِ تِژھ خۄش قٕسمتی کیٛازِ تۄہہِ منٛز چھُ أسۍ چھِ یَژھان لۄکٹٮ۪نٕے گوٚژھ یہِ جذبات آسُن کیٛازِ تۄہہِ منٛز چھُ ٹیلنٹ اَسہِ منٛز چھُ کسب سون کسب پَکنٲیِو تُہۍ برٛونٛہہ أسۍ ہٮ۪کو نہٕ سٲنۍ بَچہِ ہٮ۪کن پَکنٲیِتھ مگر ییٚلہِ تِم مُستقبِل وٕچھن یَتھ منٛز تِم تہِ پَکن وٕنیُک تام چھُنہٕ اَسہِ کٲنٛسہِ ییٖتیٛاہ سیاست دان آیہِ یا کانٛہہ منشوٗرٕے چھُنہٕ گوٚمُت الیکشن دورانس منٛز اَسہِ کیٛاہ منشوٗر کرو یَتھ آرٹِسٹ ییٚتہِ چھُ خانقاہ مولا یوٗتاہ بوٚڑ ییٚمہِ سٕنٛز اَسہِ مِنت تہِ چھِ ییٚمہِ أسۍ گاش تہِ دیُت علمُک مگر تَتٮ۪ن تہِ وٕچھِو ٹوٗرِسٹ گوٚژھ تَتٮ۪ن تِتھ پٲٹھۍ یُن سُہ گوٚژھ جُکِتھ یُن تَتٮ۪ن چھُ سُہ ژھۄٹھ گوٚو اگر نیٚبرٕ پٮ۪ٹھ ٹوٗرِسٹ یی سُہ گوٚژھ یُن دِل بہلٲیی خٲطرٕ سُہ نی ہا پَتہٕ یہِ ڈوٗنۍ ہَچہِ ہُنٛد شال تٔمۍ سٕنٛز پَتہٕ مرضی پَنٕنۍ کیٛاہ خۄش کَرٮ۪س ییٚتہِ مان ژٕ ییٚتٮ۪ن ییٚلہِ خوٗبصوٗرتی آسہِ اَسہِ زِندٕ تیٚلہِ چھُ آرٹِزن تہِ زِندٕ اگر ییٚتہِ خوٗبصوٗرتی آسہِ نہٕ زِندٕ تیٚلہِ چھُنہٕ آرٹِزن زِندٕ کِہیٖنۍ کیٛازِ اَسہِ اوس تِمو درس تہِ دیُتمُت صفٲیی ہُنٛد تہِ تہٕ علمُک ییٚتہِ کٔرِکھ یِم ٹوٗرِسٹ یِم جگہ ٲسۍ یا پرٛٲنۍ یِم ژھٕنِکھ بابلیمَس منٛز کٕنِتھ ٹوٗرِسٹ یی ہا اَمے خٲطرٕ یِہوے بَنہِ ہا روزگار ییٚتہِ چھُ خانیارَس منٛز شہری خاص گیٹ گۄڈٕ کیٛاہ شیرُن گۄڈٕ چھُ اَسہِ دروازٕ بَناوُن کِنہٕ گۄڈٕ چھُ اوٚنٛد پوٚک کَرُن صاف جھیٖل چھُ تَتٮ۪ن چھُ آستان تہِ کینٛہہ گوٚو خوٗبصوٗرت تَتٮ۪ن 10,000 گرن بَنہِ ہا روزگار ڈل چھُ یہِ چھُ پونٛسہٕ بَلَن آرٹِزن چھُ تیٚلہِ زِندٕ ییٚلہِ أسۍ ڈل تہِ تھاوو محفوٗظ آنچار تہِ تھاوو ٹوٗرِسٹ یِن ییٚتٮ۪ن یہِ خوٗبصوٗرتی قۄدرت تَتھ تہِ ٲس قۄدرتن تھٲیمٕتۍ ییٚتہِ تَمہِ سۭتۍ ٲسۍ آرٹِزن تِمو چھُ پنٕنہِ خوٗنہٕ سۭتۍ پَنُن کلچر زِندٕ تھوٚومُت چاہے وُڈ کاروِنٛگ شال چھُ کٲنٛسہِ پرٛٮ۪تھ کٲنٛسہِ دیُت پَنُن پَنُن احساس نہ اَسہِ کیٛاہ چھُ کٔشیٖرِ ہُنٛد أسۍ چھِ ڈَبس پٮ۪ٹھ تہِ بَناوان جنگل آسہِ بَناوُن پوش آسہِ بَناوُن پولو آسہِ یِم ہسٹرِکل ییٚتہِ گیمہٕ آسہٕ تِم ٲسۍ ڈبن منٛز تِم کران ایڈوَٹایز تہِ تہٕ یِم چیٖز یہِ چھِ اَسہِ کِژھ بدقٕسمتی کیٛازِ وٕنکیٚس پٮ۪ٹھ چھُنہٕ آرٹِزنس پٮ۪ٹھ کٕہٕنۍ دھیان دِوان صرف دیُتہوس ₹1,00,000 ہے أسۍ حظ تُلون آرٹِزن مگر کَتٮ۪ن آرٹِزن کَتٮ۪ن تُلُکھ یہِ درٛاو بِچار ₹1,00,000 ہٮ۪تھ بینکس پٮ۪ٹھ أمِس کٔر پٔتۍ کِنۍ چھِ ریٖڈِنٛگ چالوٗ أمِس کھوٚت اِنٹرسٹ یہِ کَتہِ یہِ کَریو یہِ اَنیو مال یہِ کَریو مارکیٹِنٛگ یہِ بَنایا یہِ چھُ أچھ ؤچھِ ژور محبوٗب صٲب اَتھ پٮ۪ٹھ کَرو أسۍ ڈِٹیلَس منٛز کَتھ کیازِ یِم چھِ اَسہِ سوال پٔزۍ پٲٹھۍ واریاہ اِمپاٹنٹ سوال محبوٗب صٲب کہِ اَتھ پٮ۪ٹھ کَرو أسۍ ڈیفنِٹلی برونٛہہ کُن کَتھ تہٕ یہِ چھُ واریاہ اَہم یُس اَسہِ لُکن واتناوان چھُ اَمہِ برونٛہہ بہٕ پرٛژھ فیاض صٲبَس بہٕ چھَس وٕچھان تۄہہِ پٔتۍ کِنۍ چھُو واریاہ خوٗبصوٗرت اَکھ پیپر میشِک ؤرٕک چھا یہِ تۄہہِ پٔتۍ کِنۍ یہِ پِنک کَلرُک یہِ چھُ واریاہ خوٗبصوٗرت اگر تُہۍ سانٮ۪ن ہٲوِو سانٮ۪ن وِوٲرزَن ہٲوِو کہِ یہِ چھُ اکھ پٔزۍ پٲٹھۍ یہِ چھُ اکھ آرٹ تۄہہِ ووٚنوُ بَڑٕ خوٗبصوٗرتی سان کہِ یہِ چھُ ڈِسپلِن یُس یہِ آرٹ چھُ یُس یہِ فن چھُ آسان نہ چھُ یہِ صرف آرٹ آسان مگر اکھ اِنسانَس ہیٚچھناوان ڈِسپلِن یہِ کوٗتاہ اِمپاٹنٹ چھُ تۄہہِ ووٚنوُ بَڑٕ خوٗبصوٗرتی سان اَتھ مُتعلِق اِنشاء اللہ یِمو اَتھ سوالَس پٮ۪ٹھ تۄہہِ نِش بیٚیہِ أسۍ پَکو أسۍ برونٛہہ کُن فیاض صٲبَس نِش فیاض صٲب یِتھ کٔنۍ یِمو مُدثر صٲبن ووٚن یا مقبوٗل صٲبن ووٚن پَنُن تِم کِتھ کٔنۍ گٔے اَتھ سۭتۍ وابستہٕ اَتھ سۭتۍ سۭتۍ اکھ ؤنِو تُہۍ اَسہِ یہِ کہِ تُہۍ کِتھ کٔنۍ گٔیو اَتھ سۭتۍ وابستہٕ مگر یہِ تہِ ؤنۍتو اَسہِ تُہۍ یُس یہِ کانی شال پان یُس چھُ یہِ چھُوا اَسہِ پَنُن کٔشیٖرِ ہُنٛد کِنہٕ یہِ آو کُنہِ بیٚکہِ مُلکہٕ پٮ۪ٹھ اَسہِ ہیوٚچھ تہٕ اگر بیٚیہِ تۄہہِ کِتھ کٔنۍ گٔیو اَتھ سۭتۍ وابستگی تہٕ پنٕنٮ۪ن سانٮ۪ن ناظریٖنن ؤنۍہِو تُہۍ فیاض صٲب بیسکلی مےٚ چھُنہٕ ہیوٚچھمُت کٲنٛسہِ نِش مطلب مےٚ اوس گرینڈ فادر انکل کران یہِ کٲم تہٕ مطلب فادر چھُ وٕنکیٚنس یِہے کٲم کران مےٚ چھُ تِمن وٕچھِتھ ہیوٚچھمُت یہِ کٲم حظ یہِ شال وال کِتھ پٲٹھۍ کیاہ چھُ بناوُن مطلب مےٚ چھُنہٕ زانٛہہ تِمو اَتھٕ روٚٹمُت کہِ یِتھ پٲٹھۍ کر سا یہِ کٲم کر سا تِمن چھُنہٕ مےٚ نہ ووٚنمُتٕے زانٛہہ نہ چھُم ہیٚچھنومُتٕے زانٛہہ مطلب تِمن وٕچھانٕے ہیوٚچھ مےٚ یہِ کٲم بیسکلی ویٖوِنٛگ یۄس چھِ ٲسمٕژ یہِ ویٖوِنٛگ چھِ ٲسمٕژ ییٚتہِ گۄڈٕ پٮ۪ٹھٕے ییٚتہِ چھِ أنمٕژ یہِ کٲنی شال چھُ آمُت سینٹرل ایشیا پٮ۪ٹھ یہِ چھُ اوٚنمُت میٖر سعید علی ہمدانین تٔمۍ چھِ پانس سۭتۍ أنمٕتۍ 700 سادات یِمو 700 ساداتن اوٚنمُت چھُ مطلب پنٕنۍ قصب چھِ ٲسمٕتۍ تِمن سۭتۍ کانٛہہ چھُ نمدٕ گٔرۍ کار ہیٚچھنومُت کٲنٛسہِ چھُ پیپر مٲشی یہِ چھُ سورُے سینٹرل ایشیا ویٖوِنٛگ چھِ ٲسمٕژ ییٚتہِ پنٕنۍ حظ ویٖوِنٛگ چھِ آلریڈی کیازِ کہِ ویٖوِنٛگ چھِ ٲسمٕژ مطلب گۄڈٕ پٮ۪ٹھ ہر کُنہِ علاقس منٛز ٲسمٕژ چلان یہِ کٲنی شال چھُ سینٹرل ایشیا پٮ۪ٹھ آمُت حظ تہٕ یہِ منٛزٕ اوس یہِ گوٚمُت کٲنی شال یہِ اوس گوٚمُت ختمٕے یہِ اوس اَکہِ وقتہٕ بنومُت نیپولینن اوس بنومُت فیشن تہِ مطلب ہر کُنہِ مطلب واریاہن جاین اوس چلان کانی شال پتہٕ گوٚو یہِ ختمٕے حظ پتہٕ گوٚو یہِ 90s منٛز گوٚو یہِ بیٚیہِ سٹارٹ تہٕ پتہٕ کوٚر اَسہِ کٲم اَسہِ اوس بِذٲتی تگان گرینڈ فادرس تِمن اوس تگان تِمن اوس یاد تہٕ أسۍ ٲسۍ کران مےٚ ہیوٚچھ تِمنٕے نِش یہِ کٲم کِتھ پٲٹھۍ کیاہ نہٕ چھُ کرُن
اَسہِ یِتھ پٲٹھۍ مطلب کٔشیٖر چھِ وَنان مطلب کٔشیٖر چھِ مطلب خوٗبصوٗرتن چھِنہ وَنان کٔشیٖر ہِنٛدۍ فن چھِ تَمہِ کھۄتہٕ خوٗبصوٗرتن ییٚتیُک شال چھُ ییٚتِچ پیپر میشی چھِ ییٚتِچ مگر اَسہِ پٮ۪ٹھ چھُنہٕ کنسنٹریٹا کران کٕہٕنۍ مطلب یِہنٛز پرابلِم کیاہ چھِ بیسِک پرابلِمز کیاہ چھِ مطلب وٕنکیٚنس اگر کووِڈ چھُ مطلب ییٚتہِ کیاہ حالات ٲسۍ مطلب اَتھ پٮ۪ٹھ چھُنہٕ غورا وورا کران حظ کٕہٕنۍ حظ. تہٕ اَتھ یِہوے چھُ ضروٗری اَسہِ ڈِسکس کَرُن آز عمر. مےٚ کوٚروٕ واریاہ خوٗبصوٗرتی سان یہِ کوسچن آنسر تہٕ وۄنۍ گژھٕ بہٕ ییٚتٮ۪ن مُدثر صٲبس نِش. مُدثر صٲب مےٚ ؤنۍتو زن اَسہِ وٕچھ کٔشیٖر وٕچھ لگ بگ 2008 پٮ۪ٹھ تشدُد تہٕ تناو ییٚمیُک اثر پیوٚو کٔشیٖر ہٕنٛز اِکنامی پٮ۪ٹھ تہِ بیٚیہِ پیوٚو کٔشیٖر ہٕنٛدِس کاروبارس پٮ۪ٹھ تمیُک سٮ۪ٹھاہ نۄقصان. مےٚ ؤنۍتو 2019 پٮ۪ٹھ یُس 2019 لاک ڈاوُن اوس تمیُک کیاہ اثر روٗد تُہنٛدِس کاروبارس پٮ۪ٹھ؟ تُہۍ چھِو میوٗٹ مُدثر بھائی. بِلکُل عمر بھائی بہٕ وَنو تۄہہِ 2008 پٮ۪ٹھ نہٕ کینٛہہ مےٚ چھُ باسان 90 پٮ۪ٹھ وٕچھ اَسہِ تشدُد باقٕے یِم چیٖز یَنہٕ پٮ۪ٹھٕ بہٕ کَرٕ کَتھ 2019 ایبرِگیشن آرٹِکل تَمہِ پٮ۪ٹھ گٔے سٲنۍ زندگی کمپلیٖٹلی ڈِفرنٹ مطلب یہِ چھُنہ اَسہِ گٔے مفلوٗج اکھ زندگی تِکیازِ اَسہِ چھُ آسان اکھ یُس کشمیٖر آرٹ چھُ اَسہِ چھُ آسان ٹوٗرِزمَس پٮ۪ٹھ سورُے ڈِپٮ۪نڈنٹ یُتھُے سُہ ایبرِگیشن آف آرٹِکل گوٚو تَمہِ سۭتۍ گٔے سٲرٕے زندگی سٲنۍ تباہ. تُہۍ ؤنِو تباہ کیازِ اَسہِ ٲسۍ کٕلاینٹٕس اَسہِ چھِ آسان اُمید اکھ مےٚ ہسا وۄنۍ لگہِ ییٚمہِ ؤری لگہِ سیٖزن اَسہِ یِن کٕلاینٹٕس تِم اَژن أسۍ کرو سیل سۄ جنریٹ مطلب سۄ گژھِ جنریٹ سۄ واتہِ باقین کٲرگرن نِش ہر کُنہِ مطلب لوکلی گژھِ سۄ جنریٹ مگر یُس سُہ آرٹِکلُک اِشوٗ گوٚو تَمہِ سۭتۍ گوٚو سورُے تباہ تِکیازِ اَسہِ گوٚو اکھ ؤری نہٕ کینٛہہ تَمہِ پتہٕ گٔے کٲم تَمہِ پتہٕ گٔے کیاہ چھِ وَنان پینڈمِک یُس پینڈمِک گوٚو سٹارٹ پتہٕ أسۍ ٲسۍ کران چلو ٹھیٖک چھُ آرٹِکل گوٚو آرٹِکل کہِ وجہ بہٕ وَنو تۄہہِ پَنٕنۍ یہِ چھِ مےٚ پَنٕنۍ اکھ ایٚکٕسپیٖرینس کہِ مےٚ اوس کٕلاینٹ یِنہٕ وول ییٚمہِ سۭتۍ مےٚ ڈیٖل ٲس بَڑٕ ساوُنٛڈ ڈیٖل ٲس گٔمٕژ سۄ ٲس مےٚ 90% ڈیٖل اِوٕن مےٚ اوس ایڈوانس تہِ تٔمِس روٚٹمُت اِٹ واز اِن کَرورٕز بہٕ وَنو تۄہہِ یِتھ کٔنۍ وۄنۍ مگر یُتھُے مےٚ کٕلاینٹ ووٚن بہٕ یِمو تۄہہِ 8مہِ یِمو بہٕ تہٕ بہٕ ہسا کَرٕ وۄنۍ فاینل ڈیٖل مےٚ مگر 5 اگستے گوٚو سورُے ییٚتہِ بنٛد مطلب بنٛد گوٚو یِتھ کٔنۍ کہِ اَسہِ ہیوٚک نہٕ پَتہٕ کومنِکیٹ 6 رٮ۪تہٕ وادَن کٔرِتھ فون چلان نہ اوس اِنٹرنیٹ چلان یِتھی ٲسۍ مےٚ 3-4 کٕلاینٹ کیازِ أکِس آرٹِزنس أکِس کارٕبٲرۍ وٲلِس چھُ آسان مومینٹ اکھ ضوٚرتھ یَتھ پٮ۪ٹھ سُہ گرو اپ کرِ سُہ ہٮ۪کو نہٕ أسۍ ؤنِتھ سۄ یہِ رٮ۪تھ گٔژھِتھ سُہ یہِ 10 ؤری گٔژھِتھ تۄہہِ آوا میٲنۍ کَتھ مطلب سُہ وَنہٕ بہٕ سُہ اوس اکھ بَڑٕ بلو اکھ مطلب بہٕ وَنہٕ وٕنکیٚس چھِ اِکناملی کرٛپٕلڈ یہِ چھِ کرٛش تِکیازِ سانہِ فیکٹری اَسہِ ٲسۍ تقریٖبن ٲسۍ مےٚ 100 آرٹِزن یِمن سۭتۍ بہٕ کٲم اوسُس کران 100 آرٹِزن میٖنٕز 100 فیملی اَتھ چھِ آسان کیٹگرایز اَتھ چھِ آسان کٲرگر نقشہٕ چھان یُس کاروِنٛگ چھُ کران سُہ چھُ آسان الگ کٲرگر یُس کینٛہہ یِم آرٹِکل چھِ بناوان فرنیٖچر چھِ بناوان سُہ چھُ آسان الگٕے 2 چیٖز بیاکھ چھُ آسان اِنٹیٖریَر ڈِزاینر سُہ چھُ آسان مطلب اِنٹیٖریَر ڈیکور چھُس بناوان سُہ تہِ پٲلسہِ وول چھُ آسان اَتھ منٛز چھُ آسان ٹرانسپورٹ وول اَتھ منٛز چھُ آسان چارٹر اٮ۪کاونٹنٹ تہِ چھُ آسان تُہۍ چھِ کۭژاہ چھِ اکھ چین اکھ یُس ہِٹ گٔے تۄہہِ میٲنۍ قسم مطلب بہٕ وَنو تۄہہِ آرٹِکل گوٚو یوٗتاہ ہِٹ یوٗتاہ کوٚر تٔمۍ سانہِ زندگی منٛز اثر کہِ اَسہِ کٔر فیکٹری تہِ بنٛد تَمہِ پتہٕ ٲسۍ وَنان چلو ٹھیٖک چھُ آرٹِکل مۄکلیو آرٹِکل یِمو ڈیولپمنٹ کٔر ڈیولپمنٹ خٲطرٕ چھُنہٕ مےٚ باسان کانٛہہ تہِ کٲشُر وَنہِ نہ حظ أسۍ ٲسۍ تَتھ خٕلاف ڈیولپمنٹ چھِ ہر کانٛہہ ویلکم کران ہر کانٛہہ چھِ یژھان پَنٕنۍ زندگی یَتھ مےٚ بَڑٕ سموٗتھ لایف پَکنہِ بہٕ تہِ گوٚژھُس ڈیولپمنٹ بہٕ تہِ گوٚژھُس برونٛٹھ پَکُن اگر مےٚ 100 کٲرگر چھِ پگاہ گژھن مےٚ 200 کٲرگر آسٕنۍ مگر تَتھ گوٚو اُلٹہٕ رِوٲرٕس تِکیازِ سٲنۍ کَتھ چھُنہٕ بوزٲنی کانٛہہ وۄنۍ چھِنہٕ اَسہِ اِنفلنس اَتہِ چھِنہٕ کٲنٛسہِ پالٹِشن اِنفلنس أسۍ کرہو کَتھ وۄنۍ اگر ییٚتہِ اِنفلنس تہِ آسان ییٚتہِ چھُنہٕ مےٚ باسان ییٚتہِ چھِ کانٛہہ تَمیُک اِمپیکٹا پیٚوان ییٚتہِ چھِ کٲرگرٕے بہٕ وَنہٕ جوٗرِنگ ایبرِگیشن آف آرٹِکل کٔشیٖر ہٕنٛز ہر کانٛہہ طبقہٕ گوٚو ہِٹ ہر کانٛہہ طبقہٕ مگر کشمیٖر آرٹ گوٚو موسٹ ؤرٕس ہِٹ تِکیازِ یہِ چھُ وجہ أسۍ چھِ ڈِپینڈنٹ ٹوٗرِزمَسٕے پٮ۪ٹھ تُہۍ وٕچھِو ٹوٗرِزمٕچ مےٚ گٔے 2 ؤری آز گرِ بِہِتھ مےٚ شوروٗم چلاوان ییٚتہِ لِتپور ہاے ویس پٮ۪ٹھ 2 ؤری گٔے مےٚ شوروٗم گرِ بِہِتھ شوروٗم بہٕ چھُس رینٹ تہِ دِوان مےٚ سیلٕز مین مےٚ کٔرۍ تِم تہِ آرٹِزن ٲسۍ تِم تہِ کٔرۍ مےٚ بنٛد اَمہِ پتہٕ کیاہ ؤرٕسٹ وٕچھو أسۍ چھِ وۄنۍ گژھان پتہٕ اَسہِ چھِ ییٚتہِ کینٛہہ آرگنایزیشنٕز تَتہِ چھِ اکھ چیٖز ییٚتہِ چھُ گوٚمُت اکھ چیٖز بوٚڑ بار چیٖز بہٕ وَنو ییٚتہِ کیاہ دٔلیٖل چھِ ییٚتہِ چھِ گوٚمُت لابیزم اگر بہٕ وُڈ کاروِنٛگ وول چھُس مےٚ چھُ چلُن کُنہِ جایہِ بہٕ کرٕ وُڈ کاروِنٛگ پرموٹ بہٕ یژھٕ نہٕ کہِ میون شال وول چھُ یہِ تہِ کران پرموٹ پیپر میشی وول چھُ یہِ تہِ کران پرموٹ نہ ییٚتہِ چھُ یہِ بوٚڑ بار چھِ افسوسٕچ کَتھ کہِ أسۍ چھِ کران پنٕنۍ کیٹگری اگر بہٕ وُڈ کاروِنٛگ چھُ رِپرٛزنٹ بہٕ چھُس تٔتھۍ سۭتۍ کران پرموٹ بہٕ کرٕ نہٕ شال بہٕ کَرٕ نہٕ شال فیاض صٲب شالہٕ سۭتۍ یا مقبوٗل جان صٲب چھُ پیپر میشی مےٚ گژھِ اِنٹینشن آسُن بہٕ گژھٕ یِہُنٛد کار تہِ کرناوُن پرموٹ
تَمہِ پَتہٕ ٲسۍ کران أسۍ کٲم آرٹِکل مۄکلیو وۄنۍ حظ چھُ مارچ پٮ۪ٹھ سیٖزن ییٚتہِ سٹارٹ گژھان گوٚو پینڈمِک تہِ پٮ۪ٹھ چھُ آز چھُ دوٚیِم ؤری سارنٕے کٲرۍ گرن گرِ بِہِتھ گورمینٹ کیاہ چھُ کران گورنر چھُ وَنان تِمو کوٚر اوترٕ ای کامٲرس کیجیے چلو ٹھیٖک ہے دیٹس اے ویلکمِنگ سٹیپ تِمو کوٚر فلپ کارٹس سۭتۍ MOU ساین ٹھیٖک چھُ بٹ آی ایم آلریڈی ڈوٗیِنگ بِزنس فلپ کارٹ مگر تِمن چھِ پالسی غلط تِم چھِ ہاوان لُکن وَلہٕ حظ اَسہِ حظ نی کٔشیٖر کٲرۍ گر کٔشیٖرِ کوٚرُکھ مطلب آرٹِکل یا کیاہ چھِ وَنان نِوٕز منٛز دِتُکھ مگر یُس بیسِک چھُنہ بیسِک چھِنہٕ یِم کران بیسِک چھِنہٕ یِمن پَیی بہٕ وَنہٕ گورنَس چھِنہٕ بیسِک پاے تِکیازِ اگر MOU کوٚر یِمو فلپ کارٹس سۭتۍ چھا ٹھیٖک چلو ہر کانٛہہ چھُ وَنان حظ آز حظ چھُ آنلاین آز حظ چھُ اِنٹرنیٹ آز چھُ ہر کانٛہہ پریفر کران آنلاین جاینگے مگر تُہۍ ؤنتو مےٚ اکھ چیٖز یہِ چھُنہٕ سیل فون MI فون کینٛہہ تُہۍ ؤنِو کیاہ MI فونس یَتھ کیاہ چھِ ہینڈی کرافٹس سون یُس کرافٹ یہِ چھُ گۄڈٕنیتھٕے پریٖمیم کرافٹ بیٚیہِ وُڈ کاوِنگ پشمیٖنا یا کانٛہہ تہِ پیپر میشی یُتھُے أسۍ آنلاین چھِنہ کران لِسٹِنگ اَتھ چھِ یِوان بایر اکھ أسۍ چھِ کران تہٕ اَسہِ چھِ یِوان میل اکھ یہِ سا بہٕ تۄہہِ وَنان ایٚکٕسپیٖرینس چھُ مےٚ گوٚمُت یِمن سۭتۍ میل چھِ یِوان تۄہہِ حظ گوٚو پلیس آرڈر سے وُڈ کاروِنگ ڈاینِنگ ٹیبٕل چھِ ٹھیٖک بہٕ چھُس کران پیک شِپِنگ سوزان چھُس 3 دۄہ چھِ گژھان مےٚ چھِ میل یِوان یۄس گوٚو آرڈر گوٚو کینسل چلو ٹھیٖک چھُ اَتھ چھُ وۄنۍ COD تھوٚمُت أسۍ ہٮ۪کو نہٕ یِمن ؤنِتھ یِمن چھِ پَنٕنۍ کرایٹیریا یِمن چھِ پروٹوکال وی ہیو ٹُو فالو دیم 3 دۄہ پَتہٕ چھُس بہٕ یِمن وَنان ہے وۄنۍ سوٗزِو تُہۍ مےٚ چیٖز واپس یِم چھِ وَنان نہ حظ سر اَسہِ حظ چھُ پَنُن اکھ کرایٹیریا یُتھُے کانٛہہ چیٖز چھُ کینسل گژھان اَتھ چھِ لگان 30 دۄہ کم سے کم 30 ؤرکِنگ ڈیزن منٛز وٲتۍزیٚو تۄہہِ رِٹٲرٕن اَسا سُہ کٲرۍ گر کَتٮ۪ن تٔمۍ چھِ آسان 2 لَچھن 3 لَچھن ڈاینِنگ ٹیبٕل کوٚرمُت تَتھ چھِ آسان گٔمٕژ 6 ؤری یَتھ أسۍ 6 رٮ۪تھ یا ؤری 1.5 ؤری گوٚمُت بَناونَس یہِ ما چھُ فون مےٚ کوٚر MI فون تہٕ وَلہٕ حظ پگاہ دِمہٕ بہٕ 100 پیٖسن آرڈر ہینڈ میڈ ہینڈی کرافٹ اِٹس اے ٹایم کنزیوٗمِنگ واریاہن جاین تۄہہِ کوٚروٕ MOU یہِ چھُ اَصٕل ٹھیٖک چلو اَمہِ سۭتۍ ہیٚکہِ کانٛہہ نتہٕ کانٛہہ کٲرۍ گر مگر یُس تۄہہِ پالسی چھو بیسِک چھُنہٕ تۄہہِ پَیی تُہۍ چھِو أچھ ؤڑِتھ کران کَتھ ہر کانٛہہ چھُ وَنان چلو ہے تُہۍ کوٚت چھِو کران آنلاین مگر آنلاین اگر بہٕ کرٕ مےٚ کَتہِ چھِ پَے مےٚ کسٹمر ہیٚکہِ مےٚ کانٛہہ تہِ غلط چیٖز سوٗزِتھ بیٚیہِ چھُ مطلب ہینڈی کرافٹس خٲطرٕ چھُ یی نہٕ COD اگر کانٛہہ تہِ پورٹل آسہِ نا بیٹ Amazon کانٛہہ تہِ ٲسۍ تن مگر COD چھُنہٕ یہِ چھُ تُہۍ کٔرۍتو خبر کیٛاہ ییٚتٮ۪ن چھُ فیاض صٲب یا یِم چھِ باقٕے تُہۍ ہیٚکِو یِمن تہِ ؤنِتھ چھِ حظ صحیح کِنہٕ غلط دوٚیِم چیٖز چھُ اکھ چیٖز چھُ یُس یہِ سون کار چھُ ییٚتٮ۪ن فیاض صٲبن تہِ ووٚن تہٕ بیٚیہِ ووٚن مقبوٗل صٲبن تہِ ییٚتہِ چھُنہٕ کٲرۍ گرس خٲطرٕ چھُنہٕ کِہینۍ کٲرۍ گرس خٲطرٕ چھِ ایٚکٕسپلایٹیشنٕے ییٚتہِ چھِ ہمیشہٕ گٔمٕژ ایٚکٕسپلایٹیشن گژھان تہِ چھِ مگر وٕنکِس وقتس منٛز کٲرۍ گر تہِ پانہٕ یِتھُے تِکیازِ آی بِلانگ ٹُو آرٹِزن فیملی کٲرۍ گر فیملی ہُنٛد چھُس بہٕ چھُس مگر کتھ وَنان یہِ صحیح آسہِ ییٚتہِ چھِ کٲرۍ گر تہِ یِتھُے بنیومُت کٕنن وول تہِ یِتھُے بنیومُت کیازِ ییٚتہِ چھِ بوٚڑ بار اَسہِ چھُنہٕ ڈِسپلنٕے روٗدمُت اَتہِ چھِ ایروگینس کمِٹمنٹ چھیی نہٕ اَسہِ اگر مےٚ کٲنٛسہِ آرڈر روٚٹ رٮ۪تس منٛز چھُ مےٚ یا ؤری گٔژھِتھ چھُ مےٚ چھُ ؤری گٔژھِتھ یہِ بناوُن مےٚ چھُ کینٛہہ تہِ کرُن پنُن پان چھُ مےٚ مارُن مگر مےٚ چھِ کمِٹمنٹ کَرٕنۍ سۄ ٲس سٲنۍ کشمیٖر سۄ ٲسۍ USP ٲس سانہِ کارٕچ تِکیازِ کلاینٹس چھِ بوٚڑ بار کمِٹمنٹ کَرٕنۍ مےٚ اگر ووٚن مےٚ کوٚر ڈاینِنگ ٹیبلس روٚٹ مےٚ آرڈر یا شالس روٚٹ مےٚ آرڈر بہٕ وَنہٕ کسٹمرس تٔمۍ کوٚر نہ حظ مےٚ حظ چھُ کسٹمایزڈ بناوُن بہٕ چھُس أمِس دِوان کانٛہہ ٹایم فریم 3 رٮ۪تن منٛز یا ؤریس منٛز گژھیو ؤری گٔژھِتھ تہِ چھُ آسان کٲرۍ گرس چھُ گژھان مےٚ دِ شال سُہ چھُ وَنان بہٕ چھُس بٮ۪مار کیازِ چھُ آسان سُہ چھُ آسان نارمل بٮ۪مار سیٖریس مطلب تٔمِس چھِ وَنان ژٕ وَن تٔمۍ اکھ چیٖز اگر مےٚ کمِٹمنٹ کرنٲوٕتھ مےٚ روٚٹ چانہِ کمِٹمنٹ پگاہ کرنٲو مےٚ کسٹمرس سۭتۍ مطلب تٔمِس چھُنہٕ یہِ احساس تٔمِس أزکِس کٲرۍ گرس تہِ چھُنہٕ احساس تِکیازِ تٔمِس چھُ سُہ ایٖگو پرابلم آمُت بہٕ چھُس کٲرۍ گر یہِ پھسیو وۄنۍ تٔمۍ چیٖزن تہِ مۄکلو مطلب یہِ ٹریڈ سون وۄنۍ ؤنِو تُہۍ ٹریڈر چھُ ٹریڈر کیاہ چھُ کران سُہ تہِ چھُ کران ایٚکٕسپلایٹ أمِس کٲرۍ گرس تُہۍ ؤنِو کِتھ کٔنۍ مطلب گژھان چھُ اگر کانٛہہ چیٖز چھُ آسان تیار سپوز اَتھ چھِ آسان ؤرٕک یہِ چھُ آسان رۄپیہِ 1,000 تیار گوٚمُت بہٕ چھُس گژھان کٲرۍ گرس بہٕ چھُس أمِس یہِ چیٖز تُلان بہٕ چھُس کٕنان شوروٗمس پٮ۪ٹھ یا دُکانس پٮ۪ٹھ یا کُنہِ تہِ پلیٹ پٮ۪ٹھ مگر بہٕ کیاہ چھُس کران بہٕ چھُس أمِس 100 بجاے دِوان مےٚ چھِ پاے اَتھ چھِ 1,000 رۄپیہِ ویلیوٗ بہٕ چھُس أمِس کران سُہ مطلب پَنُن سُہ سیلفِش نیچر یوٗز یا چھُ ہُہ اَتھ چھُ ہۄ خٲمی اَتھ چھِ یہِ دٔلیٖل اَتھ چھُ ہُہ تِکیازِ مےٚ چھُ آسان اِنٹینشن بہٕ کھٮ۪مہٕ أمِس 1,000 دِمہٕ ہا بہٕ دِمہٕ أمِس 100 رۄپیہِ 200 رۄپیہِ سُہ چھِ بٔڑ بارٕ کثر سٲنِس یَتھ ٹریڈٲرٕس فیٹرنِٹی منٛز یا کٲرۍ گر لاینہِ منٛز أسۍ وَنان کٲسِبن منٛز تِکیازِ ییٚتہِ چھُ کٲرۍ گر تہِ یِتھُے بَنیومُت آز مطلب ٹریڈر تہِ یِتھُے بَنیومُت اگر یوٚتام تام نہٕ أسۍ میوٗچوَل لایِنزن پٮ۪ٹھ سونٛچو بِزنِس کانٛہہ کرافٹ پَکناوُن توٚتام تام ہٮ۪کو نہٕ أسۍ کٔرِتھ کِہینۍ تۄہہِ ووٚنوُ پوٚز مُدثر صٲب أسۍ ہٮ۪کو وٕچھِتھ یُس یہِ ٹریڈٲرٕس چھِ یا یِم کٲرۍ گر چھِ یا یِم کٲسِب چھِ آی کین سی تۄہہِ کۭتیاہ چھُو اَتہِ
बह हेक वनिथ फ्रस्ट्रेट गमित क्या तुम बसान हर कह चीज तुम आमत अकिस बंद गली मज तो तहद मुताबिक इट्स अ मल्टीफैक्टोरियल अत चीज यह सिर्फ 5th अगस्त गो या पैंडमिक गो पान आर्टिस्ट आर्टिजन ट्रेडर रेस्पॉन्सिबल यह वो तुम बड़ असल इम्पार्टेंट बह अत नुक्तस पे क्या इम्पार्टेंट सवाल वह पानस एज अ क्या अगर तुम यचान पन कार बेहतर कर पे पान त रिफॉर्म्स कर इम्पार्टेंट तो यह सवाल गस बह वन मकबूल साहब तुम कोर बड़ खूबसूरती सान गोडनिक क्वेश्चन ये तुम वोनो कि कित कन आव यह सैनिस मज आव यह पेपर माशी तुम वन तो मे ये कि कशीर मज छा तिस जाय कह पर्टिकुलर एरिया या कह पर्टिकुलर वन तो तुम सेक्टर कह जाय ये पेपर माशी हुंद खूबसूरत आर्ट यह हर कि हर कह पेपर माशी कर या हर कह वुड काव कर या हर कह कानी शाल बन यह अल्लाह ताला कस नत कस दितमत क्या वनो अत ब्यूटिफुल या इल्म दितमत तुम कोशिश कर्म या तुम योलुको कुन जाय कोशिश कर्म तुम पकन ब्रोह कुन अपार्ट फ्रॉम योर फैमिलीज एज वेल गोडनेथी सारी फैमिली करान ये मेम्बर सारी पेपर मशी पन्नस पन्नस कर कोशिश मे करो अगर खुदाई जिंदगानी थाई मे दिसो गवर्नमेंटस मौका यानी कि बस दिम स्कूलन मज अख गंट बचन हिंद खत फ्री ये लकट बच्चे इन गोस जहनस मज रोजन मे करो कश्मीर फैब्रिक आर्ट ये जिंद ये गई मे 10 वरी रजिस्ट्रेशन कर कश्मीर गो मे दप बच्चे नान पढ़ लिखित तिमन गोस क्या रोजगार रोजन पे कस खुदाई नौकरी सोच तथ वथ कर सूटन पे बह यह पेपर मशी डिजाइन तो मे दप यह रोज असल लकटन जनरेशन खतर यम हेकन पन रोजगार पान जीन अत सूटस 200 कहस 500 यिस डिजाइनिंग आशा कुछ डिजाइनस 100 पश्मीनस वन नबर कारी कलमकारी यह कर तो मगर मज करो मे इंट्रोडक्शन ये आज ब्रो 10-12 वरी रजिस्ट्रेशन मगर मे गो बैक कुन जाए मे मजो न गवर्नमेंटस कुन जाए मे दिम नौकरी कम आर्टिजन मोग आज तम नौकरी आर्टिजन पकनो पन परिवार पाने अमिस को हेल्प वनकस जन आय आर्टिजनस मुश्किल 10 वरी 15 वरी कुस पोक अमिस पे ये तो तुम बूजमुत वर्ल्ड बैंक हसा कोर पेपर मशी कतन वर्ल्ड बैंक 10,000 या 10,000 पेपर मशी तथ 7 ग्रुप अत क्या फायद अगर चक्कर वो तम कूत सफा कदर हैंडीक्राफ्ट डिपार्टमेंटस मे फेरान मे क्या गई गलती अगर वर्ल्ड बैंक पोस दी कम खतर आर्टिजन लोग थोद बिचार अमिस आई वारिया मुश्किल अमिस वक्त विज बच्चस कित फीस यद गो यह कोविड दौरान अस गोड बचन फीस मुलाजमन दिख रियायत वह कत मोन बच्चे गोद बहुत जेनिवास मज गोस तजन कोर मे हेकान अतस ट्रांसलेशन खतर ब्या नफर थोमुत तजन गोस तुम डिग्री आर्टस दोपस ना अ डिग्री दोपक कुन डिपार्ट दोपस अमरीका मज गोडनेथ आर्टस डिग्री जिस टेक्निकल हैंड आन तमिस डिग्री ये कहें ये खुदाई सदिस फजलस पे तो मेहरबानी खुदाई रहम कर यमे पोट मगर तो यूत आर्टन ये सिर्फ अगर हाउस बोट वाले तिम खिलाफ तिम बिचार रोजगार अथ टूरिज्मस सोन तुलानी कह कर परेशान सोन बच्चस कित मज फीस यह समझुन मे हसा नीर बच्चस खतर फीस मे आम आर्टिजन कुस तह आर्टिजन कम कर मे तम सुंद दुख असा एवार्ड मिले मगर एवार्ड वैल्यू थवान एवार्ड हौसला अफजाई मे आम आर्टिजन सत तेल तुम असल शहरी अगर न आम आर्टिजन सत तेल बह जेनान जहन मे बच्चस फीस भरन या ना वनी भरन फीस मे क्या ना कस्तन मज गया तम सतर कहें गोन कह डिग्री दिसम आर्टिजन अमिस आर्टिजनस दी स्कॉलरशिप अगर लेबर कमिश्नर मज तेल थी लेबर कमिश्नर मज इदार ये बच्चन यह स्कॉलरशिप अमिस
تتٮ۪ن گوٚو نہ چھُس تھاوان موٚزوٗر نہ چھُس تھاوان آرٹ ییٚلہِ فاین آرٹس وٲلِس ڈگری یی دِنہٕ آرٹِزنس کیازِ یی نہٕ دِنہٕ یہِ چھُ بدقٕسمتی یہِ اوٚن ذِموار یہِ اوٚن بُزرگو یور آرٹ یِمن دُنیاہس منٛز تہِ ٲخرتس منٛز تہِ چھُ ویلیوٗ دُنیاہس منٛز تہِ چھُ ویلیوٗ گوٚو فاین آرٹ وٲلِس دِیِو ڈگری آرٹِزنس دِیِو نہٕ ڈگری کِہیٖنۍ یہِ چھُ بدقٕسمتی وۄنۍ کتٮ۪ن دیُت ڈپارٹمنٹن عزت اگر نہٕ أسۍ چھِ اَن پڑھ یِمے ٲسۍ پٔرمٕتۍ لیکھمٕتۍ ڈپارٹمنٹس یِمے پکنٲیزِ سٲنۍ قلم برونٛہہ منٛزٕ پیٚیہِ کٲنٛسہِ آرٹِزنس ڈایلِس کرٕنۍ کتٮ۪ن چھُس دِوان فری أمِس اوس برونٛہہ گژھان میڈِکل چیک اپ أمِس چھُ پیٚوان کُنہِ اِدارس پتہٕ کانٛہہ رۄپیہِ دہ ہیٚنہِ تِم تہِ کرنس بدنام پتہٕ اَسہِ ہسا دیُت یوٗتاہ آرٹِزنس گوٚو تتٮ۪ن تہِ گوٚو رُسوا کتٮ۪ن کٔر یِمو انٹرنیشنل لیولہِ پٮ۪ٹھ کانٛہہ میٖٹنگ أسۍ انوکھ ٹوٗرِسٹ یور آز برونٛہہ 10 ؤری آز برونٛہہ 8 ؤری کتٮ۪ن چھُ کانفرنس ہال ییٚتٮ۪ن خوٗنی جِگر آسہِ ہا آرٹِزنو لبن پٮ۪ٹھ تھوٚومُت سجٲیِتھ پنُن پتہٕ چھُس مٔرِتھ اہن سا ییٚمۍ ہسا اوس یہِ کوٚرمُت زِندس کٔرۍہوٗس بے شک مقبول صٲب کانفرنس ہال آسُن تمام آرٹ گوٚژھ آسُن لبن پٮ۪ٹھ زِندٕ چاہے شال چھُ پیپر مٲشی چھُ وُڈ کاروِنٛگ چھُ نمدٕ سٲزی چھِ ٹیبسٹری چھِ سوزنی چھِ سُہ دپہِ نہ انٹرنیشنل لیولہِ بہٕ ژاس کُنہِ محلس منٛز کٔشیٖرِ ہُنٛد سُہ قۄدرتُک سُہ حُسن تہِ تہٕ ییٚتہِ چھِ آرٹِزن تہِ حُسن بے شک مقبول صٲب تۄہہِ کٔرٕو واریاہ اہم کتھ اتٮ۪ن یُس تُہۍ یہِ درد پنُن ووٚنوٕ لُکن تاکہِ کیازِ کہِ یُتھ یہِ چھُنہ رِکوگنایز چھُنہٕ گژھان یہِ درد تُہُنٛد کِہینۍ نہٕ یِتھ کٔنۍ تۄہہِ کتھ کٔرٕو ہاوُس بوٹن ہٕنٛز یا باقٕے آرٹِزنن ہٕنٛز پرابلمن ہٕنٛز کہِ تۄہہِ چھُنہٕ ڈگری مِلان کِہینۍ نہٕ تۄہہِ چھُنہٕ ہُہ مِلان کِہینۍ نہٕ اتٮ۪ن کوٚرُو تۄہہِ اکھ کتھ یہِ سکوٗل اِنِشیٹِو یُس تۄہہِ اِنِشیٹِو اوس تُلمُت کہِ تُہۍ دِیِو بچن کلاس سکوٗلن منٛز دِیِو تُہۍ بچن کلاسز فری آف کاسٹ یا اتھ بارے منٛز ؤنۍتو تُہۍ کینٛژھا اَسہِ مےٚ کٔر ڈایریکٹرس سۭتۍ میٖٹِنگ امہِ دۄہ تتھ منٛز اوس خلیٖل محمد کلوال تہِ سُہ تہِ اوٚن مےٚ پانس سۭتۍ تہٕ باقٕے اَسہِ دوٚپُکھ اَسہِ دیُت نہٕ موقعہٕ زانٛہہ کرٛالن ہٕنٛدِ خٲطرٕ سونٛچو مےٚ نہ اگر تِم چھِ کانٛہہ بانہٕ بناوان بہٕ بناو تتھ پوشن تِہُنٛد روزگار تہِ بڑِ ختم بنٛد اوس مشومُت ییٚتہِ تتھ ڈِزاینِنگ سُہ تھوٚو مےٚ کشمیٖر یونیورسٹی آز برونٛہہ 30 ؤری آز برونٛہہ 40 ؤری یہِ چھُ آسان اوس مےٚ ییٚتٮ۪ن اوس دپان نہ اگر شوق کانٛہہ بنایہِ سستہٕ پہن کانٛہہ بنایہِ درٛوگ پہن تہٕ یہِ گوٚژھ فن پکُن برونٛہہ روزگار گوٚژھ بنُن آرٹِزن سٕنٛز حالات چھِ واریاہ مُشکلات امہِ خٲطرٕ چھُنہٕ یوٗتاہ تمام چیٖز چھِ میٖٹنگن منٛز جلسن منٛز آز سۭتۍ چھِ اَسہِ کرُن کٔشیٖرِ خٲطرٕ یہِ منشورٕے چھُنہٕ گۄڈٕ آرٹِزن سٕنٛدِ خٲطرٕ کیاہ کرُن سیاست دان یِمے بٔڑۍ بار چھِ یِہنٛزِ ماجہِ چھُنہ پھمب کھوٚتمُت یِمن چھُنہ خوٗنس منٛز کِہینۍ جذبہٕ آرٹُک ییٚمۍ پھمبن یِم اِندر کتان ماجہِ پٲدۍ تٔمۍ سٕنٛدِ خٲطرٕ چھُنہ یِمن کٕہٕنۍ احساس یِمن گوٚژھ وچھس منٛز آسُن یعنی کہِ دۄد چھِ ماجہِ اَسہِ دیُتمُت بالکل شُکریہ مقبوٗل صٲب کیازِ کہِ ییٚتہِ چھِ وقتٕچ تنگی تہٕ اَسہِ چھِ سوال یہِ پکناوٕنۍ برونٛٹھ تہِ ییٚتٮ۪ن گژھٕ بہٕ فیاض صٲبس نِش فیاض صٲب مےٚ ؤنۍتو یِتھ کٔنۍ زن بڑی حالات گٔے خراب کٔشیٖرِ منٛز 2019 یا تمہِ برونٛٹھ تہِ یہِ تۄہہِ مٹیٖریل را مٹیٖریل چھُ بکار آسان اتھ کٲنی شال خٲطرٕ سُہ تۄہہِ تانۍ واتنس کیاہ پرابلم ٲسوٕ گژھان تۄہہِ یا کیاہ پرابلم گٔے تۄہہِ بہٕ وَنو تۄہہِ را میٹیٖریل چھُ اَسہِ تہِ آسان مطلب اَسہِ چھُ را میٹیٖریل ایویلیبٕل آسان مطلب اگر أسۍ کرفیوٗ اوس اَسہِ چھُ ڈاے کرنہِ گژھُن ڈاے کرنہِ اوس آسان اَسہِ گژھُن ڈایرس نِش أسۍ ٲسۍ نہٕ ہٮ۪کان تٔمِس نِش وٲتِتھ کِہینۍ بیٚیہِ وَنو تۄہہِ مٔزیٖد اکھ کَتھ حظ کہِ اِنٹرنیٹ سۭتۍ گٔے اَسہِ واریاہ زیادٕ پرابلِم اِنٹرنیٹ ترٛووُکھ اَسہِ جنؤریَس منٛز ییٚتہِ یَلہٕ اَسہِ کوٚر لگ بگ جُلایَس منٛز چھُ کوٚر مےٚ برٛیدرَن B2B فِیر جاپانَس منٛز جاپانُک یُس نفر چھُ یہِ چھُنہٕ کران ہِندُستانِس نفرس پٮ۪ٹھ زیادٕ بروسا کینٛہہ وۄنۍ چھِ أسۍ کران کٲم أسۍ چھِ GI مارک پشمیٖنا بناوان یُس سُہ ہینڈ سپِن ہینڈ کام یُس اَتھٕ سۭتۍ اوس یِوان بناونہٕ برونٛٹھ أمِس یِمن تَتھ ٲس سُہ جاپانٕچ اکھ کمپنی اکھ أمۍ وٕچھ یِم ٹیگ ویگ لگٲوِتھ اتھن تہٕ تَتہِ چھِ تِمن مشیٖن تِمو کوٚر ٹیسٹ یہِ ہسا چھُ برابر ٹھیٖک 100% چھُ پشمیٖن تِمو کوٚر میل اَسہِ تُہۍ کٔرِو سا اَسہِ کٲم سٹارٹ تہٕ میل کھُلاونہِ کوٚت گژھو أسۍ میل کھُلاونہِ ما گژھو أسۍ دِلہِ أسۍ ٲسۍ یِمو ترٲومٕتۍ خۄدایس حوالہٕ جنؤریَس تامَتھ اوس اَسہِ گۄڈٕ ییٚتہِ اِنٹرنیٹٕے ٲسۍ بنٛد یِتھی پریشٲنی آیہِ اَسہِ واریاہ لٹہِ یَتھ سٲنِس کارس منٛز اَسہِ چھُ ییٚتہِ گۄڈٕنیتھٕے کٲم یِتھُے أسۍ باقین کنٹرین منٛز گژھو تَتہِ یۄس اِنڈین ایمبیسی چھِ تَتہِ چھِ اکھ گایڈ اکھ آسان مطلب بُک اکھ آسان تَتھ چھُ گۄڈٕنیتھٕے یِمو تھوٚومُت اَسہِ یَتھ نہ سُہ JNK یَس نا بوٚڑ مارکا ہیوٗ چھُ تَتھ لگٲیِتھ کہِ مطلب ٹوٗرِسٹ چھُ وَنان کہِ مطلب بہٕ گژھٕ ہا کٔشیٖرِ
تِم چھِنہٕ مطلب اَصٕل ٹوٗرِسٹ چھُنہٕ کٔشیٖر یِوان 90 پٮ۪ٹھ آو نہٕ اَصٕل ٹوٗرِسٹ یور کِہینۍ نہٕ مطلب یُس پٔزی پٲٹھۍ یِم آرٹ لَور یِمن پَتہ چھِ آرٹ چھُ کیاہ یُتھُے نیپولِینن اوس نہ کٲنی شال وٕچھمُت پَتہٕ اوس تِمو بَنومُت فیشن تَمہِ ساتہٕ تِتھۍ مطلب تِتھۍ اَگر یِم مطلب تِم تَمہِ ساتہٕ لایِک ٲسۍ کران تِم ٲسۍ نَوِ سَر یَژھان یُن مَگر یِتھُے تِم یِم حالات چھِ وٕچھان ییٚتہِ نہ چھُ اِنٹرنیٹ ییٚتہِ چھُ کَرفیوٗ کالہٕ پَگہہ کَرفیوٗ آسان تہٕ مطلب یِتھۍ نَفر چھِنہٕ یور یِوان کیٚنٛہہ نہ چھُ اِوٕن اِنڈین یِم اِنڈین جان کَسٹمر تِم تہِ چھِنہٕ یور یِوان مطلب یور وۄنۍ کِہینۍ تِمن چھُ باسان نہ ہمیشہٕ ییٚتہِ چھِ حالاتٕے خراب وٕنکیٚنس تہِ چھو تۄہہِ پانَس پَتہ وٕنکیٚنس چھِ أسۍ 2G یَس پٮ۪ٹھ یہِ چھِ أسۍ تٔسۍ پٲٹھۍ نہ خۄدا سٕنٛدِس فضلَس پٮ۪ٹھ چلاوٕنۍ موبایل کیاہ پَتہ وٕنی گژھو أسۍ ہینگ تہٕ میڈم دَپہِ یِم کوٚت گٔیہِ أسۍ آسو تِتھٕے پٲٹھۍ تہٕ اَسہِ چھِ واریاہ پرابلِم مطلب اَسہِ چھُ مطلب اَگر أسۍ ہِندوستانُک ٲیٖن وٕچھو تۄہہِ کوٚروٕ میوٗٹ حظ پَنُن فیاض صٲب سوری تۄہہِ گوٚو یہِ میوٗٹ ہیلو بہٕ چھُس نہ نیٹٕچ کَتھ کران أسۍ گٔے أتھۍ سۭتۍ ہینگ تہٕ کیاہ چھِ دَپان مطلب 51 آرٹِکل اے چھُ تَتھ منٛز چھُ یہِ مطلب تَتھ منٛز چھُ ہیرِٹیج چھُ بَچاوُن حظ ہیرِٹیجَس منٛز چھِ أسۍ تہِ یِوان ؤنِو فیاض صٲب مےٚ گٔے غلطی مےٚ کیازِ کٔر نیٹٕچ کَتھٕے اَوے کِنۍ گٔے أسۍ ہینگَس منٛز تہٕ مطلب اَسہِ چھُ مطلب یُس یہِ مطلب ہیرِٹیجَس منٛز ٲسۍ تہِ یِوان مطلب سون شال پیپر میں چھِ ہر کانٛہہ چیٖز مطلب اَگر أسۍ باقین سِٹیٹن باقین کَنٹرین ہٕنٛز وٕچھو نہ آرٹ تَتہِ چھُنہٕ تیُتھ آسان تیُتھ فاین مطلب تیُتھ خوٗبصوٗرت تیُتھ چھُنہٕ آسان کیٚنٛہہ مطلب نہ چھِ گورمینٹن مطلب کسی بھی اِدارٕ کٕہٕنۍ سون چھُنہٕ کٕہٕنۍ سونٛچان نہ کرافٹٕس مینن ہُنٛد سونٛچان مطلب چھُ نہ چھُ یِم سٲنۍ یِم مِڈل مین تِم تہِ گٔے خراب مطلب سون ہر کانٛہہ چیٖز چھُ کران سَفر بِکاز آف مطلب یِمو حالاتو کہِ ذٔریعہٕ سۭتۍ مطلب بیٚیہِ پالسیٖز چھِ یِم گورمینٹچہِ اَسہِ پٮ۪ٹھ چھنہٕ پالسیٖز کِہینۍ خٲلی چھِ أسۍ پیپرَن منٛز درٕج یِم سٲنۍ کَنسٲرٕن ڈِپاٹمینٹ چھِ أسۍ چھِ مطلب یوٗ ٹی منٛز وۄنۍ مطلب اَگست پٮ۪ٹھ وٲتۍ وۄنۍ یوٗ ٹی منٛز أسۍ ٲسۍ ڈایریکٹ سینٹرس تہِ مطلب یِم اَسہِ کَنسٲرٕن ڈِپاٹمینٹ چھِ یِم مطلب سِٹیٹٕکۍ ایمبروٹ ٲسۍ مطلب تِہنٛز چھنہٕ کانٛہہ پالسِیا مطلب کیٚنٛہہ مارکیٹنگ اِوینٹ آسہِ ہا مطلب بایرزن اَنہن تِمن کرہن یہِ مطلب أڑۍ بایر چھِ وَنان یہِ کیازِ یوٗتاہ ایٚکٕسپینسو یہِ کیازِ یوٗتاہ درٛوگ ییٚلہِ تِم وٕچھان چھِ مطلب یہِ چھُ یہِ أروناچل پردیشن کریو موروکوس منٛز ایگزِبِشن یوٗ پی گورمینٹ چھُ کران ایگزِبِشن مطلب پَنٕنٮ۪ن کرافٹٕس مینن نِوان مطلب آوُٹ سایڈ اِنڈیا مطلب سٲنِس سِٹیٹس منٛز چھنہٕ کانٛہہ یِژھ کانٛہہ پالسی یا سانہِ یوٗ ٹی منٛز چھنہٕ کانٛہہ یِژھ پالسی یِم تُلہِ ہا پَنٕنٮ۪ن اَصٕل کرافٹٕس مینن یا بدل کرافٹٕس مینن تُلہِ ہا تِمن وٕچھِ ہا تِمن یی ہا باقین جاین باقین کنٹرین منٛز کرِ ہا سون آرٹ کرِ ہا رِپریزینٹ یا وٕچھِ یِم کِتھ پٲٹھۍ چھِ بَناوان یِتھُے مطلب کَسٹمر چھُنہ پانہٕ وٕچھان ہے أمِس چھُ یوٗتاہ ٹایم لگان سُہ وَنان بے شک ژےٚ چھی یِم بیجِز تہِ کَمٕے اَگر ژٕ 10 ساس چھُکھ وَنان ژےٚ شوٗبنٕے 10 ساس کہِ ژےٚ ہسا شوٗبنٕے اَتھ چیٖزَس 20 ساس مَگر آز تام چھُنہٕ یہِ سٲنۍ یَتھ ییٚمہِ سانہِ ڈِپاٹمینٹَس چھُنہٕ کانٛہہ سِٹیپا اَتھ مُتعلِق تُلمُت مطلب اَگرے تُہۍ مارکیٹِنگ ہُنٛد وٕچھِو کِہینۍ چھُنہٕ مارکیٹِنگ کیٚنٛہہ گژھان وۄنۍ چھِ أسۍ تِمن نِش کانٛہہ چیٖز گژھان ہیٚتھ ہے تَلہ ژٕ وٕچھ تَس میٲنۍ یِم چیٖز میون بایوڈاٹا وٕچھ مےٚ چھُس یِتھ پٲٹھۍ یَژھان بہٕ چھُس یِتھ پٲٹھۍ یَژھان تِم چھِ تَتھ وَنان ہے ژےٚ نَے ایچیٖومینٹ تُہۍ نَے چھُنہٕ کَرٲنی کیٚنٛہہ اَصلی چھِنہٕ أسۍ کیٚنٛہہ اَصلی چھِنہٕ تِم ڈِپاٹمینٹ کیٚنٛہہ کران تِم چھِ بِلکُل شیٚنگِتھ کرنہٕ خٲطرٕ چھِنہٕ تِم تَیار حظ سانہِ خٲطرٕ کِہینۍ حظ فیاض صٲب بہٕ ٲسٕس تُہُنٛد سوال جواب بَڑٕ غور سان بوزان تہٕ بَڑٕ اَفسوٗس پٔزۍ پٲٹھۍ کیازِ کہِ بہٕ چھَس یَتھ کٔشیٖرِ دوٗر روزان أسۍ ہٮ۪کو نہٕ تصوُرٕے کٔرِتھ کہِ تۄہہِ کۭتِس کالَس روٗدوٕ یہِ اِنٹرنیٹ پوٚز بوٗزِو مےٚ گوٚو بَڑٕ یہِ دِلَس تۄہہِ ہِٹ یہِ تۄہہِ وَنُن کہِ تۄہہِ اوسوٕ ای میل آمٕژ تہٕ تۄہہِ اوسوٕ نہٕ یہِ تہِ پَتہ یا مُدثر صٲبَن ووٚن کوتاہ گوٚو لاس یِمن پَنٕنہِ ٹایمہٕ ییٚلہِ یِمن آلموسٹ ڈیٖل ٲس گژھان واجِنۍ یہِ چھُ یہِ اَنڈرسٹینڈ کرنہٕ خٲطرٕ مےٚ چھُ باسان یوٚتام مےٚ اَنداز چھُ باسان تۄہہِ أسۍ چھِ کران ڈِسکس کہِ یہِ چھِ بِکاز آف گورمینٹ چھِنہٕ اِنِشیٹِو نِوان یا کہِ مگر مُدثر صٲبٕنۍ اکھ کَتھ لٔج مےٚ بَڑٕ پسنٛد کہِ ایز این آرٹِسٹ یُس تُہۍ چھِو یُس تِم فنکار چھِو یا تُہۍ کٲسِب چھِو یا تُہۍ یُس یِم اَتھ سۭتۍ جُڑِتھ چھِ أسۍ کیاہ ہٮ۪کو اَتھ مُتعلِق کٔرِتھ سُہ چھُ واریاہ اکھ اِمپارٹنٹ کہِ أسۍ مےٚ چھِ پاے کہِ اَسہِ چھِنہٕ رِسورسٕز أسۍ چھِنہٕ ہٮ۪کان وٲتِتھ یا بِکاز آف یہِ اَسہِ کَنڈِشن کٔشیٖر چھِ کہِ اَسہِ چھُ باسان اَسہِ چھِ اَتھٕ گٔنڈِتھ أسۍ یَژھو واریاہ کینٛہہ کَرُن مگر وی آر ناٹ ایبٕل ٹُو ڈوٗ دیٹ واریاہ اِمپارٹنٹ کوسچنٕز ؤنِو تُہۍ أتھۍ سۭتۍ گژھٕ بہٕ مُدثر صٲبَس سۭتۍ اکھ سوال پرٛژھو بہٕ تۄہہِ ضِمنٕے مُدثر صٲب بِفور أسۍ کرو یہِ ڈوٗ یوٗ تھِنک کہِ اَسہِ پَزِ وٕ پانہٕ ایز اے گرُپ یہِ چھِ أسۍ چھِنہ مطلب أسۍ چھِ تراوان پٔزۍ پٲٹھۍ سورُے گورمینٹن کوٚر نہٕ گورمینٹن کوٚر نہٕ یہِ
as an artist, as an art, yus art love chu asan ya yus ithe kan won yimo Maqbul saban ki tum gaye school hechnaun khatir ya Fayaz saban dop ki they don't know, they are not educated, tum chun educate karmit es ki es wan ho timan kotah kal chi uman cheezen ak wood kal is tash trawa at kotah time chi laga ya yus paper mashi hundi color combination kotah time chi laga ya kani ka shawl at yum colors laga at how kotah time chi as niwa. That's why it's expensive. متعلق من تو تمہیں مدثر صاحب کہ basically یہ ہینڈ کرافٹ جو نا یہ کشیر یہ بڑے پریمیم کرافٹ فیاض صٲبن کوٚرنو تۄہہِ ییٚتٮ۪ن اکھ اصل پوینٹ کہ یُتھُے اَسہِ بایَر چھُ یِوان کلاینٹ چھُ یِوان أسۍ چھِ تٔمِس ریٹ وَنان کُنہِ وِزِ مطلب سم ٹایمز کہ دے آر گیٹنگ سرپرایز او دِس از ڈیم ایکسپینسِو مطلب تِم چھِ بڑٕ عجیٖب اَسہِ تہِ چھِ گژھان مٔنٛزۍ أسۍ چھِ پَنٕنۍ کِنۍ تِمن کران انڈرسٹینڈِنگ یا چھِ ہینڈ میڈ یہِ چھِ ہاے کالٹی اِٹس اے ٹایم کنزیوٗمِنگ پروڈکٹ اِٹس اے پریمیم کرافٹ آف کشمیٖر بیٚیہِ کشمیٖر آرٹ از برینڈ اٹ سیلف ایکراس د گلوب تۄہہِ پیٚیِو مانُن کہِ مگر یتھ منٛز چھِ اکھ چیٖز کہِ اَسہِ چھِ وۄنۍ سۄے کتھ کہِ أسی چھِ تِم نفر یُس اَسہِ فیک کرافٹ چھِ کٕنان اَسہِ چھِ بہٕ وَنو تۄہہِ اکھ چیٖز ییٚتہِ چھِ بٔڑۍ بارٕ ٹریڈر سرینگرس منٛز یِمن بڑٕ واریاہ اصل اکھ ریپو چھُ بنیومُت یِم بڑٕ ریسپیکٹیبل فیملیٖز چھِ بنیمٕژ بہٕ ہٮ۪کہٕ نہٕ تِہُنٛد ناو ؤنِتھ واریاہ وٕچھ مےٚ تِم یِم فیک کرافٹ چھِ کٕنان اگر بہٕ کسٹمر چھُس ونان یتھ چھُ ہاے اینڈ یتھ حظ چھُ لوگمُت یہِ میٹیٖریل تہِ صاف یتھ چھِ کٲم تہِ صاف یتھ چھِ پالشنگ تہِ صاف یتھ چھُ سورُے فرام بِگنِنگ ٹُو اینڈ یہِ چھُ سورُے صاف مگر سُہ چھُنہٕ اَسہِ پٮ۪ٹھ بِلیٖوٕے کران تِکیازِ اَسہِ چھِنہٕ سۄ رِکاگنیشن وٕنہِ کینٛہہ یپٲرۍ چھُ آسان بوٚڑ بار اکھ شوروٗم وول سُہ چھُ آسان اکھ فیک کرافٹ کٕنان یتھ میکسِمم ویلیوٗ چھُ آسان رۄپیہِ 100,000 شالس سُہ چھُنہٕ آسان گۄڈنیتھٕے کٲشۍ یا وُڈ کاروِنگ چھُ مدثر صاحب اکھ سیکنڈ مدثر بہٕ وَنہٕ اتھ فیک کارس پٮ۪ٹھ آی ایم سوری آی ایم ڈِسٹربِنگ یوٗ اتھ یُس یہِ فیک چھُنہ کیازِ کہِ أسۍ ییٚلہِ چھِنہ ییٚتہِ شال انان بہٕ وَنہٕ یِتھ ضمنی پٲٹھۍ مےٚ چھِ فرینڈٕز یِم ڈِفرنٹ کنٹریٖزن پٮ۪ٹھ چھِ تِم چھِ انان مےٚ پشمیٖن شال دپان چھِ مےٚ چھِ پشمیٖن شال اوٚنمُت کۭتِس چھُ یہِ اوٚنمُت 100,000 رۄپیَس ٹھیٖک چھا بہٕ کران تۄہہِ کمپیر کرنٕچ کوٗشِش کران تہٕ بہٕ چھَس وَنان بہٕ چھَس کٲشِر ژٕ چھَکھ مےٚ وَنان یہِ چھُ 100,000 رۄپیَس ژےٚ پشمیٖن شال اوٚنمُت پلیٖز کنٹِنیو مےٚ چھُ یہِ وَنُن تۄہہِ یہِ کمپیر کرنہٕ خٲطرٕ کیٛاہ شاید چھُنہٕ اَسہِ ایجوکیٹ کٔرمٕتۍ وٲرلڈ پلیٖز گو اہیڈ سوری Educate, not educate, because we have become, cheaters. Sorry to say, I'm very blunt, straightforward. کہ یِتھُے مےٚ کلاینٹ چھُ نہ یِوان مےٚ پٮ۪ٹھ چاہے سُہ چھُ یِوان ڈومیسٹِک ٹوٗرِسٹ یا انٹرنیشنل بایر چھُ مےٚ نِش یِوان سُہ چھُ بِچارٕ آسان ٹوٗرِسٹ چھُ آمُت یور کٔشیٖرِ منٛز چلو بہٕ آسہٕ چکر کرنہِ اتہِ وٕچھ یِتھُے اتہِ چھُ وٕچھان پوٚتُس کرافٹ مطلب یہِ کرافٹ چھُ وٕچھان بڑٕ یُس آرٹ لور چھُ آسان سُہ چھُ بڑٕ آسان بڑٕ انٹرسٹ تھاوان یِتھُے سُہ شوروٗمس منٛز چھُ اژان سُہ چھُ میٲنِس شوروٗمس اینٹر کران تٔمِس چھُس بہٕ کران بریٖف دِس از وُڈ کاوِنگ سُہ آسان چھُ سہارنپوٗر اگر پشمیٖنا لور چھُ آسان بہٕ چھُس تٔمِس امرتسر نان پشمیٖنا دِوان یا یتھ کیٛاہ پیپر میشی چھُ پیپر میشی تہِ چھُ ریپلِکا درٛامُت چاینیٖز پروڈکٹ کینٛہہ آمٕتۍ مارکیٹس منٛز تِم چھِ گوٚو یہِ چھُس بٕے کہِ بہٕ چھُس پنُن آرٹ کران ڈِموٹ ییٚتٮ۪ن وُڈ کاروِنگ کِس ناوس پٮ۪ٹھ چھُس بہٕ کٕنان سہارنپوٗر گوٚو پرموٹ پشمیٖن کِس شالس پٮ۪ٹھ چھُس بہٕ کٕنان امرتسر چھِ گژھان پرموٹ پنُن کٲشُر شال چھُ گژھان ڈِموٹ گوٚو بوٚڑ بار چیٖز چھُ اَسہِ چھُ گۄڈٕ پانہٕ سیوٚد تِکیازِ مےٚ چھُنہٕ کٲنٛسہِ باشن دیُن فیاض صٲبس چھُنہٕ مےٚ وَنُن تِکیازِ اَسہِ چھےٚ پاے مارکیٹس منٛز کیاہ دٔلیٖل چھےٚ پرابلم کتٮ۪تھ چھےٚ بیسکلی چھُ اَسہِ پنُن سُدھار اَنُن اَسہِ چھِ کیازِ مطلب وی ہیو بِکم سو سیلفِش أسۍ چھِ وَنان أسۍ کر بناوو اَسہِ کھُلوو سٹور اَسہِ گٔے آن لاین ای کامٲرٕس کوٚر أسۍ کر بناوو مِلیٖنیر اَسہِ چھِ بٔڑ بس سۄے پرابلم أسۍ چھِنہٕ یژھان کہِ أسۍ کرہو پنُن اکھ آرٹ یُس آرٹ یتھ منٛز خوٗن چھُ آسان لوٚگمُت أکِس کٲرگر سُنٛد گاش أکِس کٲرگر سُنٛد خوٗن چھُ آسان بیٚیہِ اگر وٕچھو نا اتھ منٛز چھِ وُڈ کاروِنگ منٛز چھِ بیاکھ اکھ سیکٹر ڈِوجن اکھ فِگر ؤرک یِم آرٹِفیکٹس مطلب وی آر د اونلی پریمیم کرافٹس مین ان کشمیٖر ہو ہیو د گریٹ ایکوریسی اینڈ پرفیکشن اٹس ماے انکل اونلی ہی از د اونلی سروایوِنگ آرٹِزن اگر تُہۍ کُنہِ مطلب اگر تۄہہِ مطلب یِیو کہِ تُہۍ فیکٹری پٮ۪ٹھ وٕچھِو یہِ چھُ آسان بوٚڑ بار اکھ زِنمُت یتھ اکھ سایز چھُ آسان 10 فٕٹہٕ کٔرِو تُہۍ اِمیجِن سالِڈ لاگ اکھ چھُ آسان 10 فٕٹ چھُ آسان زیوٗٹھ کھوٚل چھُ آسان 3 فٕٹ تہٕ 4 فٕٹ سُہ چھُ آسان اکہِ مطلب یُس مےٚ ٹوٗل چھُ آسان تتھ چھِ أسۍ وَنان ہتھیار کٲشِر پٲٹھۍ ییٚمہِ سۭتۍ أسۍ گران چھِ تہٕ بہٕ چھُس پیٚوان اَتھٕ سۭتۍ سورُے گرُن تَمہِ پَتہٕ چھِ تَتھ أکِس زِنہِ مٔنٛڈِس اکھ شکٕل کَڑٕنۍ تَتھ چھُ پیٚوان کانٛہہ سٹیچوٗ بَناوُن تَتھ چھُ پیٚوان یا ریپلِکا کُنہِ چیٖز چاہے اَسہِ چھُ جامع مسجد چھُ فیمس سرینگر جامع مسجد اَسہِ چھُ تَمیُک ریپلِکا تہِ بَنومُت اَتھ چھُ بَنومُت فیمس صدام حُسین
अच्छे बनोमित वारे यम ती इंडस्ट्री में लीड क्लास अच्छे तम बनोमित ये बे चीज चीज ये मोमेंट अच्छे वारिया ज्यादा पोटेंशियल बदकिस्मती गवर्नमेंट मे समझ तम शेंगित कि तम वन त्रिक ऊर सह कर मरित अगर गवर्नमेंट दी मतलब इंटरेस्ट आई कैन बेट यू वी हैव ह्यूज पोटेंशियल एट कश्मीर मतलब लोकली तिकेज हेको इंटीरियर तक मेक ओवर ऑफ एयरपोर्ट आई हैव लॉट ऑफ थिंग्स इन माय माइंड मतलब आई वेंट लॉट ऑफ पीपल बट अनफॉर्चुनेटली दे आर सेइंग देखेंगे सर आप कल आए परसों आए ये है प्रॉब्लम बहुत सारी चीजें आर्ट्स एंड क्राफ्ट पार्क भी स्टार्ट कर सकते हैं हम ये वारिया आइडियाज ये वो अगर मगर गवर्नमेंट मतलब तम तरान कहें मगर कर्गर तो मतलब टाइम डारावन खर तैयार कह तक ऑलरेडी तक मसला कि तथ एनवायरमेंटस मज पलेम तथ कन्फ्लिक्ट जोनस मज माइंड सेटअप तुथु बन That's true. बिल्कुल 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 अच्छे माइंड लेकिन सेट बन मेंटली वनकस मतलब अच्छे मेंटल ट्रॉमा वनकस तक अगर तुम आर्टिकल पे आर्टिकल 370 पे तम पे गई सन जिंदगी तबाह बर्बाद जिंदगी क्या बह गई 2 वरी कैन यू इमेजिन 2 वरी गई मे शोरूम बंद आई एम पेइंग रेंट फ्रॉम होम वन लैंड लॉर्ड सह मे कर हरास रेंट सह तमिस तस वन गई 2 वरी बिहत कत अनो मतलब तमिस बुथ कन लाइव सह वुचान यह मतलब शोरूम बंद तम पे मे सह वन ना मे किराय जरूरत बह क्या मतलब कम से कम म्यूचुअली सोचन ना अमिस वनकस प्रॉब्लम मे गस थोड़ा बहुत कंप्रोमाइज कर पगह मा कर ये कत कर हर कुछ प्लेटफॉर्म पे मतलब मे प्लेटफॉर्म पे कत कर लक्चन बड़न मगर यह कि मतलब प्रैक्टिकली वी आर नो वेयर कत जाना कत मतलब वाज पर्नस मज बड़ जबरदस्त मगर प्रैक्टिकली कर खतर तैयार कह सोन वर्क कल्चर यह सारे वर्स्ट वर्क कल्चर तक कर खतर तैयार यह बड़ बार प्रॉब्लम अदरवाइज अगर तुम वो अच्छे इंटरनेशनल बायर्स डोमेस्टिक बायर्स बस वन वन तीत पोटेंशियल गवर्नमेंट डिपार्टमेंट्स में तको कर प्रमोट होटेलियर बनान 5 स्टार होटेलियर बनान सह क्या इंटीरियर प्रमोट यु सह होटल बनान तथ मज वॉल एंड वुड कार्विंग फर्नीचर लगे इंटीरियर तो वुड कार्विंग गो यु पगह टूरिस्ट एलीट क्लास फिल्म स्टार्स कह सह अत होटल्स अचान सह वुचान ओबियसली सह वन तमिस ये मतलब इंटीरियर यह कम बनोमुत ओबियसली तम वन तम हूं अम होटल हेरिटेज बन हेरिटेज होटल बन दोम चीज प्रमोट प्रमोट गई पान पुत मगर चीज गोमुत क्रेज हाँ मे इम्पोर्टेड यह मेड इन अमेरिका मेड इन स्विट्जरलैंड पन्निस पानस दिवान बड़ बार प्रॉब्लम पान मतलब वी डोंट रेस्पेक्ट लोकल आर्ट योतन ताम ना ये ओतर मे इंटरव्यू अकिस जाए मतलब तमो पंच लाइन कर्म कि वोकल फॉर लोकल योतन ताम पान वन शान बशान पान वन करो सपोर्ट तो ताम अंद That's true. ज्यादा ज्यादा पोटेंशियल अगर कह इनिशिएटिव निमो ना मे बस बड़े रसूख सान बड़े एश्योर सान कि वह कि मतलब कह गि मतलब ये मतलब बेकार बह कहीं तरीक तूत कम तूत आर्ट लवर तूत पोस खर्च वन अत आर्ट पे बट अनफॉर्चुनेटली ये दोम चीज कि फयाज सबन वो असल पॉइंट अगर बायर तो ऑनलाइन बायर ये तमिस रेट वन यप बे वेंडर तमिस क्वालिटी मतलब प्राइजिंग सारी सारी क्वालिटी पे क्या सह 10 जायन 10 रेट वुचान वह कत वो क्वालिटी क्या गई मतलब क्राफ्ट्समैनशिप क्या गई डिटेल्स ऑफ वर्क क्या गई तथ खतर पज अकिस गवर्नमेंटस दिन अगर बिजनेस हाउसेस तिम दिन रिकॉग्निशन फलान क्राफ्ट वोल यह हाई एंड यह सन टैग लाइन सन एश्योरेंस कि गो पगह रोज अकिस क्लाइंटस तमिस इफ यू गो फॉर ऑनलाइन ही प्लेस ऑर्डर ऑनलाइन मतलब he feels secure that I am buying products from the secure like the authentic and genuine product from a बिल्कुल बिल्कुल manufacturer बिल्कुल and all that. That's the main thing. मुझे Such a problem, such as बड़ बार problem. अस सिर्फ गमत ब्लेम कर गवर्नमेंट तो गवर्नमेंट गवर्नमेंट मे बसान बचपन पान पे मे वो गवर्नमेंटन क्या कोर अस खतर मे स्टोर बनोमुत आई हैव ऑलरेडी मतलब ह्यूज स्टॉक मतलब इस करोड़न मज वैल्यू नीड मे पन्ने लेवल पे बनोमुत वह बह गवर्नमेंटस कर पॉलिटिशियनस वन तेल मे पॉलिटिशियनस पत पकुन तो पन पान कर दोम चीज ये नेशनल अवार्डी कह ये करप्शन बड़ बार चीज ये लॉबीजिंग ये तम नेशनल अवार्डी पनस पानस वुड कार्वर वन JK बैंकस मज मुलाजिम तो बे अवार्ड बे आर्टिजन तह यह कह एक्सप्लॉयटेशन यह बनान पन्निस पानस मुस्लिम
अस कत मुसलमान गो अगर अस मुसलमान बींग मुस्लिम सुन कोल कंस इज्जा वातन ना दिमो इज्जा कंस ना खेमो इज्जा मगर तुम तम पे अकिस मतलब सह कारीगर सह डिजर्विंग कारीगर खून कड़ुत पानस ये मतलब वथ वंजिस कार को तमिस बिचारस जानी कह वन तम अड़ मुदस्सिर साहब अच्छे ऑनलाइन क्वेश्चंस आमत बसान रुत कम टाइम अगर ऑनलाइन क्वेश्चंस अगर तुलो करो इंशाल्लाह मतलब शुक्रिया उमर क्वेश्चन शायद आमुत तुम अगर यह पुछो मकबूल सबस खतर सवाल आमुत तुम उमर मकबूल साहब तुम अनम्यूट तुम अनम्यूट करित हाँ मकबूल साहब अस वन तो लाइक क्वेश्चन पृछन खान शाकिर यम दपान कि अस क्या मेन रीजन जो सोन आर्ट जो सोन फन यह खराब गोमुत तुम क्या बसान मतलब क्या वजूहत तम किन वजह से सोन कार पेपर मैची हुंद कार यह क्या गो खराब अत रूद सह चाम जिस बुथ तथ चाम गो सह चाम रूद ना वनकस कह शाकिर खान सुन वन यह अक्सी आर्टस मुतलिक कह प्रथ कह आर्ट प्रथ कह वनकस गोमुत मुतासर ये गई 30 वरी टूरिस्ट गई कम अगर टूरिस्टन रोजान यी योर फेरने कार वथ पाने कार प्रॉब्लम क्या कारीगर कारीगर मतलब शाकिर खान सुन ये क्या गो रोजान कम बिल्कुल लॉकटे बचो नु बदल चीजन मज मगर आर्टस मज गो इन बासो इन हतक मतलब अगर डिप्लोमा कह लड़के पान तह प्राइवेट जॉब कर रुपन 10,000 पे या रुपन 8,000 सह दपान गवर्नमेंटन ना कह डिग्री थम्स क्या अत एस्ता वेस्ता कह बे टूरिस्ट योर मौकस यह खेन चीजा यह हेको कह चीज कर ये आर्किटेक्टर वन मुदस्सिर सोमन कत आर्किटेक्टर कर आर्टिजन मीटिंग तिहुद कह चीज गोस थवन दीवारन पे कुन जाए यह बढ़िया पान शौक यह पे मा बढ़ शौक ये आर्किटेक्टर तो आर्टिजन तेल हे ब्रो अगर मेन बुढ़ बाबस कुन जाए नजर वनकस नव जनरेशन वर्ल्डस पे नजर वर्ल्डस मज क्या आर्ट चलान कुछ कलर स्कीम दुत कुछ डिपार्टमेंट यह खून जिगर पाने दिमाग सह वन यम अनपढ़ मगर तुम वो यमो ये कलाकारों यमो आर्टिजन क्या क्या पेश कोर्मुत पन्न चीजन कलर स्कीम क्या मकबूल साहब तुम वो सॉरी तुम वो दई फिर अनपढ़ मे बासान तुह हूँ आर्टिस्ट हे पानस अनपढ़ वनित यमिस यह पहचान कलरन स्कीमन मे बासान तुह पोलाइट वनस खतर कि अनपढ़ अनपढ़ गो यमिस कुन चीज इल्म मे बासान इल्म तुह या मुदस्सिर सबस या फयाज सबस अत खतर गसन पज पे दिमाग दिल बे गज जमानस में जिगर आसन यह सही तुद सवाल बहुत सही सवाल यमो समझुमुत आर्टिजन तबका यह अनपढ़ तबका तवे वल इन करो अगर यम आर्टिजन सह इज्जत समझन इन यह समझी यह क्या आर्टिजन अगर मकबूल जान तुह गो मुश्किल कि तुम हेकवा यह पन पत्किन थोमुत यह क्या यह पेपर मार्क अगर तुम ब्रोह कुन अनु सन नाजरीन हविव क्या बड़ अत कुन नजर पेवान यह टेबल बड़ खूबसूरत माशाअल्लाह वारिया खूबसूरत पीस ब्रोहन कर चीज आर्टिजन आन वनिक तम डिजाइनर ये अगर बच्चे डिजाइनर कोर्स पर गो यह पर ये बच्चे अगर नबरमिस डिजाइनर सद खतर पोस ये आर्टिजन बच्चे हे डिजाइनर कोर्स गो नबरमिस डिजाइनर सद खतर 10 लाख खर्चान तैयार मगर ये आर्टिजन सद बच्चे सद खतर डिजाइनर कोर्स कर तैयार यह कुछ जिम्मेवार यमो समझो यह अनपढ़ कौमा वल कह तथ पे दुत मे यह सवाल यम समझो आर्टिजन अनपढ़ च मानो युंद यम आर्टिजन अनपढ़ च वो इंडस्ट्री या टूरिज्म या वन एक्सपोर्ट कमो कोर में ज्यादा एक्सपोर्ट गो ये आर्टस पे बिजनेस लाइफ बढ़ो आर्टिजन
تٔمِس کُس یہِ أمِس دیُت یا ایٚکسپورٹر چھِ ییٚتہِ بٔڑۍ بار تِمن اوس سَمجھُن یہِ آرٹِزن چھُ مےٚ اولاد یہِ چھُ کُل اکھ یہِ چھُ شاخ أسۍ چھِنہٕ دَپان نہ سُہ دِیِن ژورے اگر سُہ رۄپیہِ ساسس چھُ چیٖز کٕنان یہِ دِیِن 600 اَسہِ 400 رٔٹِن پانس أمِس تہِ چھُ خرچہِ اگر 400 دِتِن 600 رٔٹِن پانس یہِ چھُ دِوان 100 رۄپیہِ أمِس آرٹِزنس یہِ کیٛاہ کرِ یِم تہِ چھِ نااِنصٲفی باقٕے چھُ ووٚن أمۍ مُدثر صٲبن ووٚن چینہُک چھُ ییٚتہِ چھُ خۄداوند کٔریٖمن دیُتمُت تیُتھ حُسُن یتھ آرٹس چینا وینا پوش نہٕ ییٚتہِ کِہینۍ ییٚتکِس آرٹس پرٛٮ۪تھ کٲنٛسہِ آرٹس منٛز چھِ تِم گُل یہِ چھُ چینہٕکۍ تہِ چھِ یا لنڈنٕکۍ تہِ چھِ دپان یہِ ہسا چھُ تِمو تہِ چھِ لیبل کران کُش یہِ ہسا چھُ کٔشیٖرِ ہُنٛد چیٖز تیٚلہِ کیٛاہ ضروٗرت چھُ تِمن وَنُن یہِ ہسا چھُ کٔشیٖرِ ہُنٛد چیٖز مقبوٗل صٲب تُہُنٛد شُکریہ آرٹس تُہُنٛد شُکریہ مقبوٗل صٲب أسۍ پرٛژھو فیاض صٲبس کتھ اَمہِ پتہٕ کرِ عمر کرِ کنکلوٗڈِنگ رِمارکٕس تُہنٛدِ ہٕنٛدۍ فیاض صٲب اکھ سوال پرٛژھو بہٕ تۄہہِ دُنیا گوٚو ڈِجِٹل اَسہِ کوٚر واریاہ ڈِجِٹل کہِ تۄہہِ چھُنہٕ فٲیدٕ واتان ڈِجِٹل تہٕ کٔشیٖرِ منٛز ڈِجِٹل کتھ کرٕنۍ چھِ دوٗر اکھ کتھ اکھ مگر یُس یہِ کٲنی شال چھِ اتھ منٛز چھُوا تۄہہِ باسان کہِ دُنیا گوٚو چینج یُس پیورٹی چھِ آسان کانہِ شال سۄ ہیٚکہِ نہٕ چینج گٔژھِتھ تتھ منٛز چھُنہٕ کانٛہہ شک مگر تۄہہِ چھُوا باسان کہِ ٹرینڈز گٔے چینج دُنیاچہِ ڈِزاینز گٔے چینج لُکن ہُنٛد ٹیسٹ گوٚو چینج تۄہہِ چھُوا باسان کہِ کانی شالس منٛز آے سُہ کینٛہہ گوٚو کینٛہہ تبدیٖلی یُس تۄہہِ أنِو اتھ کارس منٛز قۄدرتی یہِ اوس نہ ونان جان صٲب اوس ونان کہِ مطلب اَسہِ چھِ یِم سمجھان ان پڑھ اَسہِ چھِ سمجھان ان پڑھ حظ مطلب یِم زانن تِمن راجیٖو سیٹھی یس مےٚ چھُ فادر حظ بِلکُل ان پڑھ تہٕ سُہ چھُ کیلیگرافی کران کیلیگرافی مطلب کہِ اردوٗ ویٖوِنگ کران مطلب یتھ منٛز پشمیٖنس منٛز مطلب تہٕ مےٚ اوس سُہ چھُ بوٚڑ بار ڈِزاینر تٔمِس ووٚن مےٚ اکہِ دۄہ دوٚپنس ہے مےٚ چھِنہٕ پتہ کلر کمبنیشن ہِنٛز کینٛہہ نہ چھِ مےٚ ڈِزاینن ہِنٛز پتہ تٔمِس ہٲے مےٚ شال دوٚپُن ہے بہٕ چھُس ان پڑھ ژٕ چھُکھ نہٕ ان پڑھ مطلب ژٕ چھُکھ نہٕ فادر کینٛہہ دوٚپُن بہٕ ہیٚکہٕ نہٕ یِژھ کلر کمبنیشنٕے کٔرِتھ دوٚپُن ژےٚ کِتھ پٲٹھۍ چھُ سوٗنٛچمُت یِم ڈِزاین وِزاین دوٚپُن ژےٚ چھُ واریاہ اصٕل یہِ کٔرمٕژ دوٚپُن بہٕ وَنَے نہٕ ژےٚ کٕہٕنۍ آیڈیا دوٚپُن ژٕ بناو یہِ ژےٚ آیڈیا چھُ یِوان یِتھ پٲٹھۍ کیلیگرافی ہُنٛد ژٕ کر تِتھٕے پٲٹھۍ یہِ مطلب دوٚپُن مےٚ چھُنہٕ نہ چھُ مےٚ ژےٚ نِش دوٚپُن مےٚ چھُ ژےٚ نِش ہیٚچھُن کِنہٕ دوٚپُن ژےٚ چھُے نہٕ مےٚ نِش ہیٚچھُن کینٛہہ حظ تہٕ مطلب أسۍ چھِ مطلب نٔے نٔے چینج اگر أسۍ قۄدرتی مارکیٹس منٛز نیرو قۄدرتی چھُ اِنسان پتہٕ سونٛچان مطلب کہِ نوٚو نوٚو چینج کِتھ پٲٹھۍ کیٛاہ مطلب مارکیٹ کیٛاہ چھُ یژھان اَسہِ چھُ بِذٲتی چھُ اَسہِ گِلہٕ پنُن گِلہٕ چھُ پنٕنِس یُس اَسہِ یوٗ ٹی چھِ پنٕنۍ ڈِپاٹمنٹ کنسٲرن تِم چھِنہٕ سانہِ خٲطرٕ کران کِہینۍ مطلب مےٚ چھُ اکھ کسٹمر اکھ چینس منٛز سُہ چھُ مےٚ اوترٕ اکھ پینٹنگ اکھ ہاوان تَمہِ کھۄتہٕ کرو أسۍ مطلب تٔمۍ اوس سُہ لیومُت ہیوٗ تتھ نہ سُہ پینٹنگ سُہ اوس ونان تتھ دپان ہے یہِ چھُ خبر $10,000 کِنہٕ $12,000 دوٚپُن ہے یہِ چھُ اَکُے آرٹِسٹ ییٚمِس یہِ تگان دوٚپمَس ہے اگر أسۍ مطلب پُرشس ٹاس کڑو تَمہِ کھۄتہٕ اَصٕل پینٹنگ ہٮ۪کو أسۍ بنٲیِتھ یہِ کیاہ چھُ مطلب سُہ اوس ونان دوٚپُن یہِ چھُ اَکُے آرٹِسٹ اَمہِ سۭتۍ چھُ مطلب چینٕچ گورمینٹ دِوان مطلب خبر کوٗتاہ مطلب رٮ۪تہٕ پتہٕ رٮ۪تہٕ مطلب سیلری ہیوٗ پینشن ہیوٗ مطلب ییٚتہِ چھُ مطلب یِتھُے مُدثر صٲب اوس وَنان کہِ ییٚتہِ چھِ واریاہ مطلب مےٚ چھُ فادرس اَسہِ چھِ تٔرمٕتۍ سدارداہ ایواڈ تٔرمٕتۍ گرس مےٚ تہِ چھِ تٔرمٕتۍ 2-4 ایواڈ حظ مطلب یُس أمِس فادر اوس یا انکل چھُ پٔزی پٲٹھۍ تِمن چھُنہٕ مطلب تِمن چھُنہٕ کٕہٕنۍ مطلب دوٚیِم کمپِٹشن چھُنہٕ تِمن کٕہٕنۍ نہ ہٮ۪کنکھ تِمن أمۍ سٕنٛدِس انکلس کانٛہہ ایوٲڈ کمپِٹشن کٔرِتھ مےٚ چھُ فادرس اکھ قصب اکھ تگان مطلب سُہ چھُ بڑٕ نا ٹف قصب اکھ تہٕ سُہ چھُ مطلب خٲلی فادرس میٲنِس تگان مےٚ چھُنہٕ پانس سُہ تگان ؤنیُک تام کینٛہہ چینوُک اکھ نفر اکھ آو تِم چھِ بناوان میشیٖن تہٕ تٔمۍ ونیو دوٚپُن ہے میٲنِس مٲلِس بہٕ ہسا بناوان ویٖڈیو یِتھُے تُہۍ کھراو واو چھُ بناوان ڈِزاین چھُکھ ژٕ بدلاوان بہٕ بناوہا اَتھ ویٖڈیو تہٕ بہٕ دِمے ژےٚ $10,000 ووٚنُس بہٕ تَس $10,000 مےٚ کیاہ چھُ اَتھ کَرُن مگر بہٕ نہ کرٕ نہٕ یہِ أسۍ ہا ہیٚچھو ییٚتی وَنُک غرض چھُ مےٚ یہِ کہِ سون یُس کنسٲرن ڈِپاٹ تِم چھِ اَسہِ مطلب تِم چھِنہٕ سونٛچان کہِ یِم ما چھِ کینٛہہ تِم چھِ دَپان تُہۍ چھِوٕے نہٕ کینٛہہ باقٕے یِم باقٕے کنٹری چھِ تِم چھِ وَنان تُہۍ حظ چھِو ڈایمنڈ أسۍ وَنو أسۍ حظ چھِنہٕ تِم نا تِم شیٖشہٕ کھنٛجہِ تہِ کِہینۍ نہٕ کیازِ کہِ اَسہِ چھُنہٕ پَنُن مطلب پَنٕنہِ چھُنہ پَنُن ویلیوٗ چھُنہٕ اَسہِ تھومُت کِہینۍ مطلب ییٚتہِ کۭتیاہ ایمپلاے چھِ ییٚتہِ چھِ جموں کٔشیٖرِ منٛز اگر وٕچھو زیادٕ سے زیادٕ آسان 3 لَچھ ایمپلاے بیٚیہِ چھِ بٔڑ انڈسٹری اکھ آسہِ فروٗٹ انڈسٹری باقٕے ٲسۍ سٲری ییٚتہِ ہینڈی کرافٹس پٮ۪ٹھ بٔچِتھ سٲری ٲسۍ بٔچِتھ ییٚتھۍ پٮ۪ٹھ مگر یہِ ٲسۍ تہِ ٲسۍ کران أسۍ پانہٕ ٲسۍ کران سُہ اَصٕل ٲسۍ ہا کران کیاہ ٲسۍ ہا کران پَکان ٲسۍ ڈِپاٹمنٹو کنسٲرن ڈِپاٹمنٹو دیُت نہٕ اَسہِ پٮ۪ٹھ دیانا ویانا کِہینۍ نہٕ باقٕے ساروی کھۄتہٕ بٔڑ پرابلِم چھِ اَسہِ سۄ چھِ اَسہِ مارکیٹٕچ پرابلِم بہٕ چھُس تۄہہِ تہِ رِکویسٹ کران عمر صٲبس تۄہہِ تہِ رِکویسٹ کران تہٕ تھوڑا بہت اَسہِ تہِ کٔرِو سون کٔرِو کوٗشِش کِتھ پٲٹھۍ کیاہ چھِ کران مطلب اَسہِ ٲسۍ اوترٕ یِمن لاک ڈاوُن کٮ۪ن دۄہن دوران اَسہِ اوس بِذٲتی اوس چلان تِمن دۄہن اوس نیٹٕچ پرابلِم زیادٕ نیٹٕچ پرابلِم
अस ऑनलाइन क्लास चलावान ऑनलाइन कित पे ऑनलाइन वीव हेचनावान वेचनावान इथे पे अगर तुह मतलब तुहद पेज के थ्रू गसन सन ऑनलाइन वर्कशॉप्स मतलब लंडन में मतलब हर अख वारिया नफर मतलब बाकियन कंट्रीन में आर्ट लवर मतलब अगर तुम तुह जुड़ो मतलब कि ऑनलाइन यह कित पे बना क्या बना कुदरती गस कह नत कह पकि थोड़ा ब्रोट गस मार्केट प्रॉब्लम गस थोड़ा बहुत सॉल्व अम सत बिल्कुल बिल्कुल फयाज साहब तो छो अख वारिया असल इनिशिएटिव जहनस मज कि युस तुई ऑनलाइन वर्कशॉप्स करियो तो वन निमो अस कंक्लूडिंग रिमार्क्स तोय त्रेनवनी निश तो गोटन गसो इस मुदसर सबस निश क्या छु यसा वन जिम ऑडियंस छु उनके सुचान छ तो तिमन खतर क्या एडवाइस दियो तुई मुदसर सब तो छो माइक म्यूट मुदसर साहब बिल्कुल हाँ वनी बेसिकली बह यी वनान कि गोडनची कथ आर्ट यह डाइंग आर्ट ठीक तो मगर डाइंग आर्ट क्या अत खतर मेहनत कर बोड़ बार गो ईमानदारी साथ काम कर तिक ईमानदारी बोड़ बार चीज ईमानदारी मशरम तिक बोड़ बार चीज क्योम दिमाग मज आमुत कि बह गोस मिलियनियर गोडनथी बन बह गोस बोड़ बार ट्रेडर बिजनेसमैन एक्सपोर्ट कर मगर बेईमानी पे ईमानदारी पे कह सह बोड़ बार फैक्टर दोम चीज कमिटेड कह कमिटेड कह कमिटेड बन चाहे यह कारीगर चाहे यह आर्टिजन या ट्रेडर कमिटेड कर कमिटमेंट करो तेली पको तेली हेको पन ऑर्डर्स ऑनलाइन डिलीवर कर ऑन टाइम डिलीवर कर त्रीम चीज कि बहुत वन पन कशरन चाहे कुछ क्लास एलीट क्लास लो एंड क्लास जो भी है कि तुम करियो कंज्यूम लोकल प्रोडक्ट्स या वुड कार्विंग वन शाल पेपर मैशी क्या वुड कार्विंग में पोटेंशियल अत गवर्नमेंट लेवल पे पोटेंशियल लोकलाइज पे चीज क्या अगर मतलब डिस्कस पे मे बासान लगे कम से कम रेत तूत पोटेंशियल अत कि दोम चीज बस वन जनरेशन में तम जनरेशन अमि कार ABCD पई तम नफर क्या बस ऑनलाइन ज्यादा एक्टिव मतलब ऑनलाइन सोशल मीडिया पे या मे तम क्लाइंट्स मिलान कि तम सरप्राइज कि मन यह आर्ट तम वन तुम अपोज वन हैंडमेड यह मशीन सत बना बहुत तुम करो अपोज तुम बह हाव लाइव डेमोन्स्ट्रेशन तुम फैक्ट्री पे तुम वो पान मतलब यम चीज गो अगर करो ना इनिशिएटिव नो अवेयरनेस प्रोग्राम चलाओ चाहे कम थ्रू चलाओ क्या चलाओ कि यह मतलब नीड ऑफ आवर ये अवेयरनेस जरूरी कर बे फयाज सोबन वन असल कत कि अगर इंटर कनेक्टेड फयाज सोब मतलब ही इज रिप्रेजेंटिंग पश्मीना मकबूल जान यह मतलब बट वी आर इंटर कनेक्टेड अगर पान वन मीडियम बनाओ कि पान वन हेल्प करो ना मतलब तेल हे क्या ग बस यह कि हर कंस वन कि तुम अस निश जरूरत क्या आज ऑनलाइन सोरे ग तुम वो अस निश क्या क्राफ्ट तुम इम्पोर्ट कर मतलब तुम नबर पे अमेरिका यूरोप पे अनु तुम स्टफ या डोमेस्टिक स्टफ्स अनु क्या कर हेल्प पान वन यह हेल्प अख ये बह सेंटर टेबल डाइनिंग टेबल बेड थे सोफा इंटीरियर कर गो अत मज बह बचान मेन कारीगर बचान तिहस फैमिलीज बचान मतलब वोकल फॉर लोकल यह मतलब नीड ऑफ आवर दोम चीज अगर चीज बोड़ बार चीज कि अच्छा ईमानदारी साथ काम कर बस योतम ईमानदारी बनो तोतम अंद कह अगर अमेरिका वाशिंगटन DC मज एक्सपोज करो तत फेल ये मेन कत याद क्या बनोमुत चीज बड़ बेईमान बनो तिक मजबूरी समझान कमिटमेंट समझान ईमानदारी समझान गोमुत चीज पोस आ मे रोट पोस नश तो बस बाकी सो तमिस क्या ग सही ग गलत तम या जिंदगी क्या ग तस पोस मकसद बनो मकसद बनान कि अ प्रमोट आर्ट कर डाइंग आर्ट अगर प्रमोट करो ना पोस इन तह पान यह बड़ बार चीज बिल्कुल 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 प्रायोरिटी थमस पोस प्रमोशन दिमाग मतलब मशरम एग्जैक्टली एम ब्रोट त करो तुम वारिया असल कत युस तुम वनो ज्यादा प्रमोट करान अमृतसर शॉल इफ यू टॉक अबाउट शॉल्स शॉल अमृतसर करान
या अगर अस वुड कार्विंग हिज कत करो अस प्रमोट करना ज्यादा सहारनपुर अस ये सोचान कि अम सानसी कारस नुकसान वातान कि असी तिम लोग यम सफर गसान वजह से तो ये गस बह मकबूल सफर बिल्कुल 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 चीज वनो बह चीज ये बह स्टोरस पे थवान नॉन कश्मीरी प्रोडक्ट चाहे बह शॉल सर कह या वुड कार्विंग सर ये मे पन शॉल मतलब वुड कार्विंग कुन मे कुन अमृतसर गो बह पन्न जंगन पाने तबर वायन एग्जैक्टली सोच सिंपल कत बह वो बड़ टिपिकल लैंग्वेज बह पन्न बुनियाद खत्म कर नो डाउट बह पोस जेनान मगर तन अगर मे कंस कारीगर सुन प्रोडक्ट चीज आसान गो अगर सह चीज नान तो तम पोस वातान तमिस मगर बह क्या कर बह नबरम चीज अनान पोस तौर गसान ये मे तम सद चीज मकल मे नो ऑर्डर प्लेस कर गो मे तमिस खतर बे पोस दिन यम चीज अच्छे कनिंग नेचर त्रावन कनिंग नेचर ईमानदार बन तेल अल्लाह ताला दी साथ अगर कह दी अल्लाह ताला दी साथ ईमानदार बनो यह बड़ बार इंशाल्लाह तो ये गस बह मकबूल सबस नश तो मकबूल सब तुम दीतो अस पन कंक्लूडिंग रिमार्क्स कह तुम क्या यहान वन पन्निस ऑडियंसस यम वुचान वनकस यहान पन्न बचन वन पन्निस कारस सत बरन लोग खुदाय त्राय पर कह मे ओतान तह वोन सान बचन कोशिश कर पन्निस आर्टस इत पे पन मादरी जबान सो लैंग्वेज याद थवन पन फन तवन याद पन ईमान तवन याद यथ पे सान बुजुर्गो कुर्बानी दिसम तमो वो फन तो ईमान तलीम तलीम तुत फन तुत अगर ये जो चीज इन समझ अस दी कार दोख इंशाल्लाह कह फलो बचन बासन नसा यह सोन कार कहें ना यह कार तुथ ये नाव पेमुत हबीबुल्लाह कस्बस नाव हबीबुल्लाह मगर वक्त तौर कह दौर तमि सख्ती अमिस आर्टिजनस वह खुदायन कंस दितमुत कलमस मज कत वनकस क्या करो अमिस आर्टिजन सत तमिस मज गोस आसन सह सोच वनकस आर्टिजन पेमुत अम सद खतर क्या कर अम ना वोन ना जह नौकरी मगर वनकस पत्थर पेमुत यह किस पे तो अमिस कित पे बनाओ ब्रोह मेडिकल चेकअप सह कत गसान अमिस अचन ये लाइट हज प्रॉब्लम सोलर दी तनस सोलर हेकान ना लोनस पे दित ये बाकी चीज तगित ये मामूली खानका मौला या दस्तगीर साहब नक्शबंद साहब कह चीज ये तथ आर्टस रूद यूत काल रूद ये पन आर्ट करो ये पेश दीवारन पे हुमन पे यमन पे गो तथ हथ वरी यह पेपर यह लागान वाल पेपर पेपर मुशे ना 200 वरी 500 वरी तुम वो बज बज इमारत कानी शाल बनान तवान वाल हैंगिंग शोज अगर सारी कर कोशिश इस पे ड्राई फ्रूट डब दिख कानी दिख शाल दिख गो कारीगर वो थोद डिपार्टमेंटस कर ये अको चीज कर ये मीटिंग कर इंटरनेशनल लेवल पे टूरिस्ट अन योर सोई बड़ रोजगार यीत्या ये टूरिस्ट इन बे थवान माहौल साफ ओद पोद दाल वाल सोरे रोज साफ ये बड़ पाने कारीगर वसत बे अगर कह वस्तकार एक्सपोर्ट कर अमिस समझन मे कारीगर अमिस समझन मे यह मे औलाद इस पे मे पन औलाद रचन तिथ पे रचन बे कारीगर बिल्कुल बिल्कुल बेशक तुम वो ये वारिया असल कत बिल्कुल बेशक तुम वन तुम कत वो अतन लाइक अस पे आर्टिजन पन औलाद की तरफ रचन इतन पन औलाद रचान इथे कन पे नफर ते रचन तो वन गस बह फयाज सबस नश फयाज सब मे वन तो कि तुम क्या बासान इन कस्बन बढ़ाव दिन खतर क्या पे कर कुदरती गोडनची कत मतलब हकीकत वन मतलब हकीकत क्या मतलब अगर मतलब मिडल मैन यह सन पे दरद थवान कह मतलब अगर जेन्युइन क्राफ्ट्समैन आना सह जहन कि मतलब कि बह कन मतलब वुड कार्विंग वोल अगर मतलब मुदसर सब ये जहन बह कन मतलब सहारनपुर मतलब यह जान सब अत मज मतलब फोटो वोटो चिपकावन पेपर मैशी पे पे तथ यह कर मतलब असल कारीगर सह कर बिचार सह कहें सह दपे अमे सत मे पन क्राफ्ट खत्म तो मतलब असली नफर सह कर मगर लोकल दुकानदार तमो थोमुत सह नबरिम प्रोडक्ट थमित डिस्प्ले कर तमिस वन यह सह हैंडमेड तुम गसान कह मतलब अगर जेन्युइनिटी या हकीकत यह लुकन वन मतलब कस्टमर तमिस यह हकीकत वन
مطلب پشمیٖنا چھُ یہِ وُڈ کاروِنٛگ چھےٚ یہِ پیپر میشی چھےٚ یہِ تَمہِ سۭتۍ پَکہِ کیٛاہ مطلب اَسہِ چھُ مذہب تہِ وَنان حقیٖقتس سۭتۍ چھُ اَتھ چھُ اللہ تعالیٰ ساتھ دِوان مطلب قۄدرٔتی اَگر مطلب أسۍ ہینٛڈ میڈٕے کٕنہو مطلب حقیٖقت وَنو یِمن کسٹمرن تہٕ تَمہِ سۭتۍ پَکہِ ہا سون بِزنِس تہِ پَکہِ ہا برونٛٹھ کیازِ کہِ کسٹمر چھُ مطلب ہر أکِس چھُ پوٚز کران خۄش مطلب اَگر بہٕ تۄہہِ غلط اَپزِ سان کانٛہہ چیٖز کٕنو بہٕ دَپہٕ ہے یُس یہِ پھیرن یہِ حظ چھِ اَتھٕ کٲم یہِ آسن اَتھٕ کٲم کینٛہہ یہِ آسہِ مِشیٖن کٲم تۄہہِ کیٛاہ پگاہ گژھِ فیٖل دَپے ہے مےٚ گۄڈنیٚتھٕے اَپُز دَپے ہے یِم چھِ کٲشِر سٲری ژوٗرٕے بہتر چھُنہٕ یِمن ہیوٚن کِہینۍ مےٚ سا اوکُن چھُنہٕ گژھنُے کِہینۍ مےٚ چھُ کسٹمر اَکہِ دۄہ سَمکھیو مےٚ دوٚپُن ہے مےٚ تٲرٕکھ واریاہو یا سٲری چھِ وَنان یہِ چھُ پشمیٖن پَتہٕ ووٚنمَس ژٕ کر بِلیٖو دوٚپُن ہے کِتھ پٲٹھۍ کر بِلیٖو تَتھ أسۍ چھِ لگاوان ییٚتہِ وٕنکیٚنس ٹیگ اکھ GI ٹیگ دوٚپمَس یہِ چھُ GI ٹیگ یَتھ چھُ مطلب یہِ مِلیومُت یہِ چھُ یِتھ پٲٹھۍ گورمینٹن لگومُت پَتہٕ یِتھُے تٔمۍ سُہ مطلب تٔمۍ پوٗرٕ پٲٹھۍ تَمِچ پتہ کوٚر تٔمۍ اوس وِزٹنگ کارڈ میون ہیوٚتمُت تٔمۍ کٔر پَتہٕ واریاہ لَٹہِ مےٚ میل دوٚپ مےٚ دِ ژٕ یِتھی دوٚپمَس ہے یہِ نہ چھُنہٕ ہینٛڈ کامنٛڈا چھُنہٕ بَنٲنی وَننُک غرض چھُ مےٚ یہِ کہِ ییٚلہِ أسۍ پوٚز وَنو حقیٖقت کٕنو نہ حقیٖقتس سان تہٕ مےٚ چھُ باسان کہِ سون کار رُکنہِ تیٚلہِ کِہینۍ اَگر أسۍ نقلی أسۍ دھوکہٕ دٔڑی کرو تہٕ تَتھ چھُنہٕ مطلب فیوٗچر بٕتھِ کِہینۍ فیاض صٲب پٔزۍ پٲٹھۍ بہٕ کیاہ وَنو تۄہہِ أتھۍ پٮ۪ٹھ ووت نہٕ تۄہہِ آسہِ وٕچھمُت بہٕ چھَس ٲدۍ پٮ۪ٹھ اورٕ یورٕ گژھان مےٚ وٲتۍ أتھۍ پٮ۪ٹھ ٹیکٕس واریاہ کہِ مےٚ چھُ مُدثر صٲبُن تہِ وَنُن مےٚ چھِ مقبوٗل صٲبُن تہٕ تُہُنٛد تہِ کَتھ وَنٕنۍ گۄڈٕنیتھٕے ووٚنوٕ تۄہہِ مُدثر صٲب گۄڈٕ کَرو بہٕ تۄہہِ ترٛٮ۪نوٕنٮ۪ن شُکریہ کیازِ کہِ یِمن وقتن منٛز مےٚ چھِ پَتہ ییٚلہِ أسۍ سٹاٹ کوٚر تۄہہِ کوٚروٕ پوٗرٕ شور کہِ تۄہہِ چھُو آی ڈونٹ رِمٮ۪مبر تَتھ کیاہ چھِ وَنان تَتھ حظ یُس اَمہِ سۭتۍ تُہۍ کَنیکٹ چھِو کران نہ اِنٹرنیٹ نہ حظ نہ اِنٹرنیٹ یُس حظ تُہۍ تھاوان چھِو پاور ما گژھِ مےٚ چھُ مٔشتٕے گوٚمُت اِنوٲٹر چھا ریڈی تاکہِ أسۍ ہٮ۪کو یہِ پروگرام کٔرِتھ تُہۍ ہیٚکِو انداز کٔرِتھ کہِ تۄہہِ گٔیو ترٛٮ۪نوَے تُہۍ ؤتھِو گۄڈٕ تھوٚد تۄہہِ لوگوٕ گۄڈٕ اِنوٲٹر چھا تہٕ أسۍ ہٮ۪کو یہِ پروگرام چلٲوِتھ گۄڈٕنیتھ مُدثر صٲب تۄہہِ ووٚنوٕ ایویرنیس مُتعلِق بہٕ چھَس مےٚ ووت یہِ یُس اَسہِ پینڈول لاینُک یُس اَسہِ سیٖنیر ٹیٖم چھُ تِمو حظ سوٗز یہِ کہِ أسۍ کرو بیسٹ آز یُس اَسہِ پروگرام اوس یہِ اوس تُہۍ کَنیکٹ کَرُن ایویر کَرُن سون یُس وِوَر چھُ تاکہِ تِم ہٮ۪کن تُہُنٛد بوٗزِتھ تہٕ ہٮ۪کن اِنٹرسٹ اَتھ نِتھ یِم چھِ وَنان کہِ أسۍ ہسا کرو پوٗرٕ شور کہِ أسۍ ہاوو تُہٕنٛدۍ اَگر تُہۍ شاٹ ویٖڈیوز پَنٕنۍ سوٗزِو أسۍ کرو پَنٕنِس پینڈول لاین ٹیٖمَس پٮ۪ٹھ تِم ویٖکلی ہٮ۪کو أسۍ تِم حظ کٔرِتھ کیازِ اَسہِ چھِ فالووَرس تِمن ہٕنٛدۍ خٲطرٕ یہِ چھِ اکھ خۄشخبری آز یُس آمُت چھِ تہٕ تاکہِ أسۍ کرو کَنیکٹ بہٕ چھَس اَگر أسۍ ییٚتہِ کَنیکٹ کرو گلوبلی کرو کَنیکٹ پَنٕنٮ۪ن کٔشیٖر ہِنٛدٮ۪ن سۭتۍ مےٚ کوٚر مُدثر صٲبُن بَڑٕ اکھ خۄش کہِ اَسہِ چھِ پوٹینشل کٔشیٖرِ منٛز اَگر اَسہِ حالات یِم اَسہِ چھِ یِم وٕچھمٕتۍ چھِ کیاہ چاہے سُہ اِنٹرنیٹ سۭتۍ یا یُس کَسٹمر ہٮ۪کان چھِنہٕ نیبرٕ پٮ۪ٹھ وٲتِتھ کِہینۍ اَگر اَسہِ لوکل پَنُن کَنزیوٗمر آسہِ أسۍ کرو نہٕ ڈِپینڈ آوُٹ سایڈرن پٮ۪ٹھ کِہینۍ چاہے تِم ہوٹلِیٲرٕس چھِ یِتھ کٔنۍ تۄہہِ ووٚنوٕ مقبوٗل صٲب کہِ یِم چھِ دِوان خاندرن منٛز اَگر تِم پیپر میشی بۄکسے خوٗبصوٗرت بۄکٕس ہٮ۪کن کٔرِتھ تَتھٕے منٛز دِن ڈراے فروٗٹ فار ایگزامپٕل بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کٲنی شال دِنۍ ہر کٲنٛسہِ سالرَس تہِ گژھِ واریاہ زیادٕ مطلب پَنُن یِتھ کٔنۍ ہٮ۪کناوو أسۍ برونٛہہ کُن پَکنٲوِتھ سوال چھُ واریاہ مگر ٹایم لوٚگ مۄکلٕنۍ تہٕ مگر اکھ چیٖز توٚر مےٚ اَمہِ سۭتۍ یہِ فِکرِ کہِ اَگر نہٕ أسۍ پَنٕنۍ کٲشِر پَنٕنٮ۪ن آرٹِسٹن ہٮ۪کو وٕنکیٚن کِس وقتس منٛز ہیلپ کٔرِتھ تہٕ مےٚ چھُنہٕ باسان بیٚیہِ ہیٚکہِ کانٛہہ ہیلپ کٔرِتھ حظ اَسہِ چھُ تُہُنٛد درد سَمجُن اَسہِ چھِ تُہٕنٛدِس آرٹس اینڈ کرافٹس پوچھر دیُن اَسہِ چھُ یہِ برونٛہہ کُن پَکناوُن اَسہِ چھُ اکھ پراوُڈ فیٖلِنٛگ اکھ یُس اَسہِ یہِ پَنٕنۍ شخصیت چھِ پَنٕنۍ یُس اَسہِ پہچان چھِ پَنُن آرٹ پَنُن کرافٹ پَنُن کٲشُر یہِ چھُ اَسہِ برونٛہہ کُن پَکناوُن بہٕ چھَس تۄہہِ بیٚیہِ تہہِ دِل سان شُکُر گُزار کہِ تۄہہِ دِتوٕ پَنُن ٹایم أسۍ کرو پوٗرٕ کوٗشِش کہِ أسۍ واتناوو تُہٕنٛز میسیج مےٚ چھُنہٕ پَتہ گورمینٹَس تانۍ مگر کَم سے کم لُکن تام واتناوو أسۍ یہِ میسیج کہِ پلیٖز اینڈ پلیٖز یہِ سون یہِ آرٹ اینڈ یُس یہِ کرافٹ چھُ یہِ پَکنٲیِو برونٛہہ کُن یہِ تھٲیِو پَنٕنٮ۪ن گرن منٛز بیٚیہِ گٔژھِو پراوُڈ فیٖل کہِ اَسہِ چھُ یہِ پَنُن آرٹ پَتہٕ پَنُن یوٗتاہ علم دار لُکھ اَسہِ سۭتۍ شُکُر اللہ تعالیٰ ہَس کُن شُکریہ we should be proud of our artists. We should be always proud. I am, pretty much proud of my family that I am born in the artisan family. Alhamdulillah. As is for everybody. Saanen hind khadr. Alhamdulillah Rabbil Alameen. So tah saanen hund shukriya. Salam. Big inshallah big hafta sabdo tah se be mulaqat. Biggest exmos was better. Biyo khudayas hawal. Assalamu alaikum.